جہالت چھُ تیوٗتاہ بوٚڑ عیب، بذاتہِ چھُنہٕ جٲہِل تہِ پسند کران، تٔمِس ونہِ کانٛہہ جٲہِل۔ جہالت ایک ایسی عیب ہے، جاہل بھی یہ پسند نہیں کرتا ہے۔ جاہل کو کوئی جاہل کہے، جاہل کو جاہل کہو، پھر دیکھو وہ کیا کرتا ہے۔ جاہلس ؤنِو جاہل، پتہٕ وٕچھِو سُہ کیٛاہ وَنہِ تورٕ واپس۔ اللہ تعالیٰ کٔرِن خیر، سُہ کرِ تی یہِ تٔمِس کرُن آسہِ۔ سُہ کرِ تی، تٔمۍ سُنٛد واپس رِپلاے چھُ تی یہِ تٔمِس نِش توقع چھُ۔ علم چھِ اکھ تِژھ نعمت، علمہٕ باپتھ پھیر مُلکن، شہر گامن وارٕ بوز۔ چھے جہالت زہرِ قٲتل، تراو غفلت خۄش ژٕ روز۔ علم چھےٚ تِژھ اکھ نعمت اکھ، اگر السلام عليكم ورحمة الله وبركاته. الحمد لله وحده، الصلاة والسلام على من لا نبي بعده. يقول الله تعالى جل وعلا في كلامه المجيد والفرقان الحميد: أستعيذ بالله السميع العليم من الشيطان الرجيم. ومن الناس من يجادل في الله بغير علم ولا هدى ولا كتاب منير. ثاني عطفه ليضل عن سبيل الله، له في الدنيا خزي ونذيقه يوم القيامة عذاب الحريق. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وذهاب همومنا وغمومنا. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما. اللهم إنا نسألك علما نافعا. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على آل إبراهيم وعلى آل إبراهيم إنك حميد مجيد. یِم چھِ شاید ہسپتال موٗجوٗب فون کران، تُہۍ وٕچھِو یِمن دِیِو ایڈریس۔ اللهم بارك على محمد وعلى آل محمد كما باركت على آل إبراهيم وعلى آل إبراهيم إنك حميد مجيد. وبعد۔ تمام قسمٕکۍ تعریفات، حمد و تعریف، حمد و ثنا، شکر و سپاس، ذکر و اذکار، بزرگی، برتری، تھزر، بجر، تکبیر و تمہید، تکبیر و تہلیل، تکبیر و تقدیس، حضرت خالق کائنات، مالک ارض و سما ربس، لا شریک ربس، لا زوال ربس، لا مثال تہٕ لا مثل ربس، لا یموت ربس، حی القیوم ربس، قاتل، یہِ حض یہِ خالق حقیقی، مالک ارض و سما ربس، علیم بذات الصدور ربس، ان اللہ علی کل شیء قدیر ربس۔ درود و سلام، درود و رحمت ٲسِن ان گنت تہٕ بے شمار حضرت رسول اکرمن صلی اللہ تعالیٰ علیہ وسلم ہن۔ اللہ تعالیٰ سُنٛد چھُ فضل احسان، ییٚمۍ یتھ پُرآشوب دورس اندر أسۍ پننیو گرو اندرٕ کٔڑِتھ یتھ پننِس عظیٖم تہٕ بہتریٖن گرس اندر جمع کٔرۍ، یُس پوٗرٕ کائنات منٛز ساروی کھۄتہٕ بہتریٖن جاے مسجد۔ وَأَنَّ الْمَسَاجِدَ لِلَّهِ فَلَا تَدْعُوا مَعَ اللَّهِ أَحَدًا۔ دُنیٲیی، عارضی، کمزور، ناپائیدار، یتھ ووٚن قرآنن، "كَلَّا بَلْ تُحِبُّونَ الْعَاجِلَةَ وَتَذَرُونَ الْآخِرَةَ"۔ جلدی نیرن والہِ دُنیہکیو یِمو عارضی گرو منٛز کٔڑِتھ یتھ بہتریٖن شفا خانس منٛز جمع گژھنُک دیُت توفیق۔ مےٚ دیٖزیو تُہۍ جواب، واز بوٗز اَسہِ بہتریٖن، یہِ اوس سٮ۪ٹھاہ، اگر اتھ پٮ۪ٹھ عمل کرہو۔ تہٕ مہرا حُکمس کیٛاہ کرو؟ تہٕ بیٚیہِ چھُ بیٛاکھ مجبوٗری کہ اب میں آ چکا ہوں۔ ضروٗری اوس نہٕ کینٛہہ، مگر اب تو میں بذاتہ ہی آ چکا ہوں، تو کینٛہہ نتہٕ کینٛہہ ونُن خٲطرٕ چھُ کھڑا گژھُن ضروٗری۔ تہٕ بہرحال، یہِ چھُنہٕ خطبہ جمعہ، یتھ منٛز ہٮ۪کو پانہٕ ؤنۍ کتھ تہِ کٔرِتھ ٹھیٖک پٲٹھۍ، اگر ضروٗرت محسوٗس باسہِ۔ أسۍ ہٮ۪کو دورانہِ کتھ جواب تہِ دِتھ تہٕ سوال تہِ کٔرِتھ۔ جمعہٕچ مجلس تہٕ یتھ مجلس چھِ فرق۔ یتھ مجلس چھنہٕ تِم پابندی کینٛہہ یِم جمعہ کِس موقعس پٮ۪ٹھ چھِ آسان۔ تہٕ بہرحال، اللہ تعالیٰ کٔرِن سٲنِس علمس، علمٕے چھُ سُہ چیٖز ییٚمہِ کہِ اضافُک دعا کرنہٕ خٲطرٕ اللہ تعالیٰ ہن اورے سوز طریٖقہٕ حضرت رسول اکرمن صلی اللہ علیہ وسلمن، "وقل رب زدنی علما"۔ منٛگِو ربس یا رسول اللہ صلی اللہ علیہ وسلم، اے عرشہِ والہِ، مےٚ کر تہٕ یتھ علمس برکت، زیادتی، ہُرٮ۪ر۔ تُہۍ چھِو ایمان وٲلۍ، ایماننٕے أنِوٕ تُہۍ مسجدِ منٛز، ایماننٕے پرنٲوٕ تُہۍ مغربٕچ نماز، ایماننٕے ٹھہرٲوٕ تُہۍ مسجدِ اندر۔ اور امام بخارین کٔر شروعات کتاب الایمان سۭتی، کیازِ ایمان چھِ سٲنۍ شوٗب، ایمان چھِ سٲنۍ پہچان، ایمان سۭتی چھُ اسہِ وجوٗد۔ دٔپِتھ گوٚو، دیٖنِ اسلام سۭتۍ چھُ اسہِ عزت، سانہِ سۭتۍ چھُنہٕ اسلامس عزت۔ اسلام سۭتۍ، ایمان سۭتۍ چھُ سون بقا، سانہِ سۭتۍ چھُنہٕ اسلامٕچ بقا۔ سون وجوٗد، سٲنۍ پہچان چھےٚ اسلام سۭتۍ۔ اسلامُک وجوٗد چھُنہٕ سانہِ سۭتۍ کینٛہہ۔ اتھ متعلق چھُ حدیث تہِ۔ بہرحال، ذہبی صٲبس ورٲے چھُس بہٕ یہِ کتھ کران تۄہہِ سۭتۍ۔ حدیث قدسیس اندر فرموو نا حضرت رسول اکرمو صلی اللہ علیہ وسلمو، اگر تمام اولین آخرین، جن و انس، لۄکٕٹۍ تہٕ بٔڑۍ، مرد تہٕ مستورات أکسٕے میدانس منٛز جمع گٔژھِتھ انکار کرن اللہ تعالیٰ ہس، اللہ تعالیٰ چھۄنیا کینٛہہ؟ نہ۔ اگر تمامن ہٕنٛدۍ دل بنن متقی تہٕ پرہیزگار، اللہ تعالیٰ ہس ہُرِ نہٕ امہِ سۭتۍ کینٛہہ۔ انکار کرنہٕ پتہٕ تہِ چھُ پروردگار پروردگارٕے۔ تمہِ ساتہٕ تہِ اوس اللہ تعالیٰ اللہ تعالیٰ ہٕے۔ ییٚلہِ کٲنٛسہِ انسانن دوٚپ، "انا ربکم الاعلیٰ، انا ربکم الاعلیٰ"، تمہِ ساتہٕ تہِ اوس پروردگار پروردگارٕے۔ ییٚلہِ کٲنٛسہِ انسانن کُنہِ وجہس پٮ۪ٹھ، کینٛژن وجوہاتن ہٕنٛدِس بُنیادس پٮ۪ٹھ ووٚن، "انا احیی و امیت"، بہٕ چھُس ماران تہِ، زِندٕ تہِ تھاوان۔ اکھا کوٚڑُن جیلہٕ منٛز، ژھُنُن یَلہٕ، بیٛاکھا کوٚرُن قتل، دوٚپُن، "میں مارتا بھی ہوں اور زندہ بھی رکھتا ہوں، اس کی طاقت میرے میں ہے۔" مگر امہِ ساتہٕ تہِ اوس اللہ تعالیٰ اللہ تعالیٰ ہٕے، تس چھۄنیاو نہٕ امہِ پتہٕ تہِ کینٛہہ۔ مگر اگر چھۄنہِ تہٕ ہُرِ، سُہ ہُرِ مےٚ۔ میں اچھا بننے کی کوشش کروں گا تو میرا آخرت سنور جائے گا۔ اللہ تعالیٰ دِیِن نجات، اگر میں فاسق و فاجر بن گیا تو تتھ متعلق کر بہٕ کتھ، دنیا تہِ برباد، اللہ تعالیٰ بچٲیِن، ٲخرت تہِ برباد۔ اوے کوٚر امام بخاری رحمت اللہ علیہن، بخاری شریف چھنا پتہ کیٛاہ چھِ کتاب؟ تی حض؟ پاے چھُنہٕ حض؟ ماشاءاللہ، یہِ عزیز میون چھُ آنکار کران سخ۔ انشاءاللہ مجھے لگتا ہے بڑا ہوشیار بندہ ہے یہ۔ بخاری چھِ افضل الکتاب بعد القرآن۔ یہِ چھِ قرآن پتہٕ افضل ترین کتاب، اس پر امہ کا اجماع ہے۔ یہِ چھِ افضل کتاب۔ وعظ پرٕ نہٕ بہٕ کینٛہہ۔ مگر تاریخ چھِ دپان، بخاری شریف برونٛٹھ تہِ چھِ اکھ کتاب ٲسمٕژ افضل کتاب بعد القرآن۔ مگر وٕنکیٚس چھِ، یا وٕنکہِ پتہٕ، وٕنکہِ برونٛٹھ 600، 700 ؤری چھُ علماء لیکھان، افضل الکتاب بعد القرآن قبل البخاری فہو موطا۔ موطا امام مالک سٕنٛز کتاب یۄس چھےٚ، یہِ ٲس لیکھنہٕ آمٕژ بخاری شریف برونٛٹھ۔ اور جب تک بخاری کی ابھی تدوین نہیں ہوئی تھی، توٚتام ٲس یِوان یہِ افضل کتاب ماننہٕ بخاری شریف پتہٕ۔ مےٚ کوٚر عرض، امام بخاری میں نے ٹچ کیا۔ کانٛہہ ہیٚکیٛاہ مےٚ ؤنِتھ، اگر کتاب ٲس موجود بخاری شریف برونٛٹھ، کیٛاہ ضروٗرت پیٚیہِ امام بخاریَس تیٚلہِ بخاری شریف لیکھٕنۍ؟ ترٛےٚ وجہ گٔے اتھ۔ مجھے پتا ہے آپ لوگوں کو پتا ہے، ایسی بات نہیں ہے۔ ترٛےٚ وجہ گٔے اتھ۔ نمبر 1، امام بخاری نے خواب دیکھا۔ أمۍ وُچھ خواب امام بخاری رحمت اللہ علیہ۔ أمۍ وُچھ صاف رُمالہِ سۭتۍ یہِ رویہِ مبارکس دوٗل کران دوٗر، گرد کران دوٗر رویہِ مبارکس حضرت رسول اکرمن صلی اللہ علیہ وسلم۔ مختصر کرٕ بہٕ عرض، تُہۍ تھٲیزیو بڑٕ ہٮ۪س۔ یا وُچھُن خواب، أمۍ وُچھ واوجہِ سۭتۍ واو کران بہٕ رویہِ پُر انوارس حضرت رسول اکرمن صلی اللہ علیہ وسلم۔ تعبیر ونن والٮ۪ن ووٚنُن خواب۔ تعبیر والیو ووٚنہس امہِ خوابُک رزلٹ تہٕ نتیجہٕ۔ ژےٚ حض ہیٚیی اللہ تعالیٰ تِژھ کٲم، یُس تہِ حملہٕ کرنہٕ یی ذاتِ مبارکس حضرت رسول اکرمن صلی اللہ علیہ وسلمن ہٕنٛز۔ ژےٚ ہیٚیی اللہ تعالیٰ تِژھ کٲم، چٲنۍ سۄ کٲم بنہِ نبی سٕنٛدِس اتھ جسمانہِ مبارکس اسوہ حسنہ ڈال۔ ڈال۔ کوئی ڈاکہ نہیں دے سکے گا، مار سکے گا۔ نمبر 1۔ نمبر 2، موطا جو کتاب تھی بخاری سے پہلے، جس کی تدوین ہو چکی تھی اور جس کو قبل البخاری سب سے افضل ترین کتاب قرآن کے بعد مانا جاتا تھا۔ أتھۍ پٮ۪ٹھ چھِ مےٚ کتھ کرٕنۍ۔ اتھ کتابہِ منٛز اوس نہٕ تمیٖز صحیحُک تہٕ ضعیفُک کینٛہہ۔ اس میں صحیح بھی تھا، ضعیف بھی تھا، موضوع نہٕ کینٛہہ، ٹر ٲسۍ نہٕ اتھ منٛز کینٛہہ۔ صحیح اور ضعیف کا تمیز اس کتاب میں نہیں تھا۔ ضرورت پیٚیہِ اللہ تعالیٰ سٕنٛدٮ۪ن یِمن اولیاہن، امام بخاری، امیر المحدثین رحمت اللہ علیہس، تیٖژاہ کتاب مرتب کرنٕچ، یتھ منٛز شوٚد آسہِ تھنہٕ تلُک دۄد۔ گٔے زٕ وجہ، یِم ترٛیٚشوَے وجہ پرٛژھٕ بہٕ لاسٹس۔ گٔے زٕ وجہ۔ ترٛیٚیِم وجہ گوٚو عبداللہ بن راہویہ رحمت اللہ علیہ، یہِ اوس امام بخاریس وۄستاد۔ درس چھُ چلان، واریاہ ٹایما گُزریو۔ عبداللہ بن راہوین رحمت اللہ علیہن کوٚر آلو محمد بن اسماعیل البخاری رحمت اللہ علیہ۔ دوٚپنس، گوٚبریا، وۄنۍ چھُے ژےٚ اُستاد دِوان اجازت، تھوٚد وۄتھ، گژھ کۄٹھٮ۪ن پٮ۪ٹھ کٲشِر پٲٹھۍ کھڑا، کر حدیثن، صحیح حدیثن ہُنٛد اکھ مجموعہ اکھ تیار۔ اب میری پرمیشن آپ کو، میں آپ کو پرمیشن دے رہا ہوں، کوئی ایسا صحیح احادیثوں کا مجموعہ ہونا چاہیے، کیازِ جو پہلے کتاب موجود ہے اس میں یہ تمیز نہیں ہے۔ اور امام بخاری گوٚو یِمنٕے ترٛٮ۪ن وجوہاتن ہٕنٛدِس بُنیادس پٮ۪ٹھ بخاری شریف جیسی ایک عظیم کتاب مرتب لیکھنہٕ خٲطرٕ تیار، یتھ تمام کائنات چھِ مانان، یہ سب سے افضل ترین کتاب ہے، سب سے افضل ترین کتاب قرآن مجید کے بعد۔ امی امام بخاری رحمت اللہ علیہن لیوٚکھ کتاب الایمان۔ اتھ منٛز چھُ ایمانٕکۍ بُنیاد، بُنی الانسان، یہِ حض یہِ شہادتن، واقیموا الصلاۃ، وآتوا الزکوٰۃ، الی آخر، باقٕے چیٖز۔ ہاں، امہِ پتہٕ کوٚرُکھ مرتب کتاب العلم، کتاب العلم، کتاب العلم۔ ایمان پتہٕ چھُ الا الذین آمنوا وعملوا الصالحات۔ عامل الصالحات کے لیے پہلی شرط یہ ہے، عامل الصالحات گژھِ علم آسُن۔ اَمیُک گژھِ علم آسُن۔ اوے کوٚر امام بخاری رحمۃ اللہ علیہ شرطن یہِ بیان، ایمان پتہٕ یُس اہم چیٖز دُنیاہس منٛز چھُ أکِس مومنس فلاح لبنہٕ خٲطرٕ، رستگٲری لبنہٕ خٲطرٕ، کامیاب گژھنہٕ خٲطرٕ، سُہ چھُ علم۔ کیازِ؟ متعدد جاین چھُ قرآن مجیدس منٛز بیان فرماوان اللہ تعالیٰ۔ مگر یہاں یہ چھوٹے بچے مجھے نظر آ رہے ہیں، اس لیے میں ان آیتوں کی تلاوت کروں گا تاکہ یِمن پیٚیہِ یاد۔ اقرأ باسم ربك الذي خلق، خلق الإنسان من علق، اقرأ وربك الذي أكرم، الذي علم بالقلم، علم الإنسان ما لم يعلم۔ کیازِ؟ علمس چھِ واریاہ فوٲیِد۔ تہٕ کینٛہہ کرٕ بہٕ عرض، تٔتھۍ سۭتۍ کرٕ بہٕ پتہٕ اختتام۔ گۄڈٕنیُک فٲیدٕ چھُ علمُک۔ دُنیاہس منٛز ہٮ۪کو أسۍ کانٛہہ تہِ بگاڑ ختم کٔرِتھ، اگر انسانس نِش علم آسہِ۔ کوئی بھی بگاڑ ختم ہو سکتا ہے۔ کانٛہہ تہِ بگاڑ ہیٚکہِ ختم گٔژھِتھ از تہِ، اگر اتھ بگاڑ کِس موقعس پٮ۪ٹھ انسانس اکھ اہم ہتھیار آسہِ، سُہ گوٚو علم۔ کیازِ؟ علم چھِ زیٖنت، جہل چھُ عیب۔ علم چھِ تِژھ اکھ شے، علم چھِ تِژھ اکھ شے اکھ، یۄس شے پرٛٮ۪تھ کانٛہہ انسان چھُ پانس منٛز آسٕنۍ پسند کران۔ ادٕ اسہِ زن چھُ شوق گوٚمُت ختم۔ چھوڑو ہماری بات، اسہِ چھنہٕ وۄنۍ فرصتٕے۔ دُکاندار چھُ دُکاندٲری کران، امہِ پتہٕ چھُنہٕ أمِس یہِ سونٛچٕے پٮ۪وان، مےٚ چھُ دُکاندٲری سۭتۍ سۭتۍ علمِ دیٖن تہِ ہیٚچھُن۔ علم چھِ اکھ تِژھ شے اکھ، یۄس شے پرٛٮ۪تھ کانٛہہ چھُ یتھ پسند کران۔ مےٚ منٛز گٔژھ یہِ شے آسٕنۍ۔ جہالت چھُ تیوٗتاہ بوٚڑ عیب، بذاتہِ ہی چھُنہٕ جٲہِل تہِ پسند کران تٔمِس ونہِ کانٛہہ جٲہِل۔ جہالت ایک ایسی عیب ہے، جاہل بھی یہ پسند نہیں کرتا ہے۔ جاہل کو کوئی جاہل کہے، جاہل کو جاہل کہو، پھر دیکھو وہ کیا کرتا ہے۔ جاہلس ؤنِو جاہل، پتہٕ وٕچھِو سُہ کیٛاہ وَنہِ تورٕ واپس۔ اللہ تعالیٰ کٔرِن خیر، سُہ کرِ تی یہِ تٔمِس کرُن آسہِ، سُہ کرِ تی۔ تٔمۍ سُنٛد واپس رِپلاے چھُ تی یہِ تٔمِس نِش توقع چھُ۔ علم چھِ اکھ تِژھ نعمت، علمہٕ باپتھ پھیر مُلکن، شہر گامن وارٕ بوز، چھے جہالت زہرِ قٲتل، تراو غفلت خۄش ژٕ روز۔ علم چھےٚ تِژھ اکھ نعمت اکھ، اگر جٲہلس تہِ ونو نا عٲلم، اللہ کتنا خوش ہو جائے گا وہ۔ مےٚ تگہِ وۄنۍ ونُن۔ بہٕ چھُس تھوڑا تُہنٛدٮ۪ن ڈٮ۪کن کُن وٕچھِتھ کوٗشِش کران، اللہ تعالیٰ ہس رۄبا مےٚ دِتہٕ تِم الفاظ زیوِ پٮ۪ٹھ یُتھ یِمن فِکرِ ترِ ہے، اِہِنٛدِ برونٛہہ ترِ ہے مےٚ پانس فِکرِ۔ علم چھِ تِژھ اکھ عظیٖم نعمت اکھ، اگر جٲہلس تہِ ونو نا عالم، اللہ، جاہل بھی خوش ہو جائے گا۔ یہ تو جاہل ہے، اس کو پتا ہے میں جاہل ہوں، لیکن کوئی اس کو مفتی صاحب کہے، مولانا صاحب کہے، جاہل کو عالم کہو، پھر دیکھو جاہل بھی کتنا خوش ہو جاتا ہے۔ ییٚتہِ چھُ اکثر باسان، اکثر چھُ وٕنکیٚس کینٛژن پٔرسنٹن منٛز یہِ بٮ۪مٲرۍ ژامٕژ۔ تِمن چھُ باسان شاید علم چھُ یتھ ونان کتھ کرٕنۍ گوٚبتھٕے پہن۔ السلام علیکم۔ وعلیکم۔ نہیں، ڈٮ۪کہٕ وٕنٛسرٲیِتھ چھُنہٕ کتھٕے کران۔ نہیں، یہ ہمیں نماز پڑھا رہا ہے، یہ مولوی صاحب ہے۔ ارے بھائی، عالم تو نہیں ہے نا۔ عالم ہوتا تو ہنس ہنس کے بات کرتا نا۔ عالم ہوتا تو ماتھا کھول کے بات کرتا نا۔ أمِس چھُ پتہ علم چھُ یی، مےٚ مانن لُکھ عٲلم۔ یہِ چھُ پکان بِچور ژھۄپہٕ کٔرِتھٕے۔ یہِ چھُنہٕ سلام تہِ کٲنٛسہِ کران۔ ژےٚ کیٛازِ کٔرٕتھ نہٕ سلام؟ نہ، اتہِ اوس نا چلان دُنیہٕکۍ ٹرانسفارمٕچ دٔلیٖل۔ ہاں؟ أمِس چھُ باسان ژھۄپہٕ کٔرِتھٕے پکُن چھُ یہِ حظ یہِ۔ یہ بھی علم ہے اور عالم ہونے کی نشانی ہے۔ اگر جٲہِل بوزِ مےٚ چھُ کانٛہہ عٲلِم ونان، یعنی انداز کرو أسۍ، علم کتنی عظیم نعمت ہے۔ اگر جاہل تہِ بوزِ مےٚ چھُ کانٛہہ عٲلِم ونان، وہ بھی خوش ہو جائے گا، وہ بیچارہ بھی بڑا خوش ہو جائے گا۔ ایمان پتہٕ علم، وضو کرنہٕ برونٛٹھ امِچ علمیت، نماز پرنہٕ برونٛٹھ امِچ علمیت، فتویٰ دِنہٕ برونٛٹھ امِچ علمیت۔ بہرحال، تھوڑا آگے چلتے ہیں۔ علم ییٚلہِ مِٹان چھُ، علم مِٹنہٕ سۭتی چھےٚ بُت پرستی یِوان۔ بُت پرستی۔ کتاب تفسیر امام بخاری رحمۃ اللہ علیہ قول اکھ نقل کران حضرت عبداللہ ابن عباس رضی اللہ تعالیٰ عنہ سُنٛد۔ دپان ییٚلہِ حضرت نوح سٕنٛدِس قومس علم مٹیاو، بُت پرستی نیوٗ تتہِ جنم۔ کالہٕ اوس فوٹو کاغذُک، صُبحس بنیاو لٔکرِ ہُنٛد، کٲلۍکٮ۪تھ بنیاو کنہِ ہُنٛد، نتیٖجہٕ درٛاو، وہ بت پرست بن گئے۔ کتاب تفسیر میں یہ قول امام بخاری نے نقل کیا ہے۔ عبداللہ ابن عباس کرن بیان رضی اللہ تعالیٰ عنہ، سب سے پہلی وجہ بت پرستی کی حضرت نوح علیہ الصلوٰۃ والسلام کے قوم میں جو وجود میں بت پرستی آئی، اس کی بنیادی وجہ یہ ہے، تِمن مٹیو علمٕے، تِمن مۄکلیو علم، تِمن گوٚو علم ختم۔ کیازِ؟ یتھ معاشرس منٛز علم آسہِ، تتھ معاشرس منٛز یی نہٕ رفع الیدینس وننہٕ، یہِ گوٚو اختلٲفی مسلہٕ۔ نہ، مےٚ چھُ تگان یوٚٹھ پوٚٹھُے ونُن۔ علماء چھِ لیکھان، زبیر علی زئی رحمۃ اللہ علیہ لکھتا ہے، اللہ تعالیٰ کٔرِنس درجات بلند، یتھ معاشرس منٛز علم آسہِ، اس معاشرے میں سنتیں پنپ رہی ہے، پنپ رہی ہوتی ہے۔ تتھ معاشرس منٛز چھُ آسان سنت پھۄلان۔ یتھ معاشرس علم ختم گژھِ، تتھ معاشرس منٛز چھُ سنت ختم گژھان۔ اور یتھ معاشرس، سوسائٹی منٛز علم آسہِ، سنتن ہُنٛد باغ چھُ آسان تتہِ ڈالہٕ مار، تِم چھِ لہلہان آسان۔ پنپتی ہے سنتیں اس معاشرے میں۔ یتھ معاشرس منٛز علم آسہِ، یتھ معاشرس منٛز علم ختم گژھِ، تتہِ چھِ بدعات نِوان جنم۔ یہِ وُنۍ ٲسۍ ذہبی صٲب بہتریٖن اندازس منٛز سمجھاوان۔ یِم ٲسۍ یوٚٹھ پوٚٹھ ونان، بہٕ چھُس اتھ پٮ۪ٹھ تبصرٕ کران۔ ییٚلہِ معاشرس منٛز علم ختم گژھِ، تتھ معاشرس منٛز چھُ آسان بدعات۔ ییٚلہِ مہرازس، وۄنۍ چھُ أمِس گرٕ واجنہِ ہٕنٛدِس کمرس منٛز تشریٖف نیُن۔ اللہ! دروازس اژان اژان چھُ یہِ فون کران مولوی صٲبس، "مولوی صٲب، مےٚ وَن تہٕ حض، اتہِ کیٛاہ آدابا ہیٚچھناوان شریعت؟" وۄنۍ چھُنہ دروازس اندر أمِس اژُن، توٚتام چھُنہٕ أمِس پَیی۔ أمۍ چھُنہٕ ہیٚچھمُتُے 50 ؤرین ازدواجی تعلقات۔ أمۍ چھُنہٕ ہیٚچھمُتُے دُعا۔ أمۍ چھُنہٕ ہیٚچھمُتُے طریٖقہ کار۔ یہِ چھُ مرتے مرتے خدا یاد آیا۔ مرتے مرتے، یعنی نارٕ وِزِ چھُ یہِ کرٛیوٗر کھنان، سُہ تہِ سٕژنہِ سۭتۍ۔ بہٕ چھُس بارہمولہُک، زبٲنۍ ما گژھم تھوڑا اورٕ یورٕ، مےٚ کٔرۍزیو معاف، کیٛازِ بہت ساری باتوں میں ڈفرنس بھی ہے بہت زیادہ۔ یہِ چھُ نارٕ وِزِ کرٛیوٗر کھنان، سُہ تہِ لۄکچہِ تَمہِ ڈاجہِ سۭتۍ یا ٹۄنٛگرِ سۭتۍ یا سٕژنہِ سۭتۍ۔ یتھ معاشرس منٛز علم ختم گژھِ، سُہ معاشرٕ چھُ بنان بدعاتن ہٕنٛز منڈی۔ جس معاشرے میں علم ختم ہو جاتا ہے، وہ معاشرہ بدعاتوں کی منڈی بن جاتی ہے۔ مےٚ کٔرۍزیو معاف، زبردست لفظ سجاو مےٚ زبٲنۍ نیٖرِتھ، زبردست، اصل حض اصل، یاوٕ، بہتریٖن، مگر ییٚمہِ سۭتۍ رُکووُم۔ ذہبی صٲب گژھِ ہے خۄش۔ بہرحال، یتھ معاشرس منٛز علم ختم گژھِ، یُس معاشرٕ علمہٕ سۭتۍ خٲلی گژھِ، وہاں قتل و قتال عام ہوتا ہے۔ جو معاشرہ علم سے خالی ہوتا ہے، اس معاشرے میں قتل و قتال، قتل و غارت گری عام ہو جاتی ہے۔ یُس معاشرٕ علمہٕ سۭتۍ خٲلی گژھِ۔ ہاں، راتھ اوس مےٚ اکھا ونان، یِم چیٖز ٲسۍزیو تھوڑا کٹ کران، ہاں، لگس پلیز۔ راتھ اوس مےٚ اکھا ونان، دوٚپُن، "ژےٚ چھے حظ پاے؟" دپان، کتہِ تام چھُ مورمُت نیٚچی مول۔ مےٚ دوٚپمَس، "کیٛازِ؟" دوٚپُن، سُہ اوس تٔمِس نوکری کران، اوس بُڑھاپنس منٛز۔ آج کی بات نہیں ہے، آج سے 10 سال پہلے کی بات اس نے مجھ سے کہی۔ دوٚپُن، تٔمۍ حظ مور مول، پتہٕ لوٚگُکھ تٔمۍ سٕنٛدِ جایہِ یِہوٚے نوکری، یُس ژےٚ سۭتۍ کتھ اوس وۄنۍ کران۔ یہ حالات ہے ہمارے۔ جب اس کو پتا ہی نہیں ہے، وَقَضَىٰ رَبُّكَ أَلَّا تَعْبُدُوا إِلَّا إِيَّاهُ وَبِالْوَالِدَيْنِ إِحْسَانًا۔ یہِ وَنہِ ہے تٔمِس علم، ایمان پتہ۔ ییٚلہِ نہٕ سُہ بِچور پانے گوٚو تیار علم پرنہٕ خٲطرٕ، ژےٚ چھُے نہٕ ژھانٛڈُن بہٕ چھُسا عٲلِم، نہ چھُسا عٲلِم۔ ژٕ کر پنُن پان طالب علم سٕنٛدِس عہدس پٮ۪ٹھ کھڑا، مقامس پٮ۪ٹھ کھڑا، اللہ تعالیٰ آپ کے لیے راستے کھول دے گا۔ ژٕ چھُکھ مےٚ مِنت تھاوان، ذہبی صٲب کُس عٲلِم چھُے، بہٕ کتہِ پرے أمِس نِش علم؟ ژٕ چھُکھ ذہبی صٲبنِس یا میٲنِس علمٕچ نوتمٲنی آسنس پتہٕ پتہٕ پنُن فیوٗچر ژھٕنان کٔرِتھ خراب۔ بہٕ چھُس کم علم۔ ژٕ کیٛازِ چھُکھ یہِ کم علم میون حجت بنٲیِتھ پنٕنۍ زندگی ضایع کران؟ خود کچھ کرو۔ جو معاشرہ علم سے خالی ہوتا ہے، تتھ معاشرس منٛز چھُ قتل و غارت گری، قتل و قتال عام گژھان۔ یُس معاشرٕ علمہٕ کہِ نوٗرٕ سۭتۍ، کیٛازِ؟ ان العلم نور من اللہ، ان العلم نور من اللہ۔ علم چھُ اللہ تعالیٰ سُنٛد گاش، نوٗر۔ یُس معاشرٕ علمہٕ کہِ نوٗرٕ سۭتۍ چھُ مستفید سپدان، سُہ معاشرٕ چھُ پُرسکوٗن زندگی گُزاران، سُہ معاشرٕ چھُ پُرراحت زندگی گُزاران۔ تتھ معاشرس چھُ آسان سکوٗن، تتھ معاشرس منٛز چھُ آسان اتفاق و اتحاد۔ یتھ معاشرس منٛز علمٕچ کمی چھےٚ گژھان، تتہِ چھُنہٕ روزان اتحاد و اتفاق۔ یتھ معاشرس منٛز علم ختم گژھِ، تتہِ آسن لڑایہِ، جھگڑٕ، فتنہٕ، فساد۔ اوے کٔر مےٚ سورہ حجٕچ قریب قریب آیتِ مبارکہ ٲٹھِم نٔیِم تلاوت۔ یُس معاشرٕ علمہٕ کہِ نوٗرٕ سۭتۍ چھُ مستفید سپدان، تتھ معاشرس منٛز چھُ آسان اتفاق و اتحاد۔ اتفاق و اتحاد گوٚو، تتہِ چھُ منہج آسان یکسان، تتہِ چھُنہٕ منہجی اختلاف آسان۔ کیازِ؟ منہجسٕے پٮ۪ٹھ گژھِ فٲصلہٕ، فٲصلہٕ گژھِ نہٕ ممبرشپ پٮ۪ٹھ، فٲصلہٕ گژھِ منہجس پٮ۪ٹھ۔ کون کتنا موحد ہے، کون کتنا رسالت میں صحیح ہے اور کون کس حد تک اپنے زبان کو صحابہ کے معاملے میں روک رکھا ہے۔ رُکیٛاے نہٕ زبان انجینرس تہٕ گمراہ، رُکیٛاے نہٕ زبان گامدیس تہٕ گمراہ، رُکیٛاے نہٕ پرٲنِس مرزس زبان تہٕ برباد، رُکیٛاے نہٕ باہیولا ایرانیس تہٕ برباد، رُکیٛاے نہٕ اسود عنسیس تہٕ برباد، رُکیٛاے نہٕ مسلمہ بن کذابس تہٕ برباد۔ یہ توحید ماننے والے تھے۔ رسالتس منٛز رُکٲوٕکھ نہٕ زبان۔ امام مالک رحمۃ اللہ علیہ کرن بیان، اگر اعمال کمٕے آسن، صحابن ہٕنٛدِس معاملس منٛز ٲسۍزیو پنٕنۍ زبان احتیاط سان تُلان تہٕ ترٛاوان۔ ییٚمِس عقیدٕ آسہِ، امیر معاویہن کوٚر خلافتُک اختتام۔ اگر نہٕ نعوذ باللہ امیر معاویہ خلافت ختم کرِ ہے، از تام آسہِ ہے خلافت پکان۔ اگر 70 زبٲنن منٛز تہِ آسن تفسیر کوٚرمُت قرآنس، امت اس کو نہیں تسلیم کرتی ہے۔ یہ اصول ہے، یہ منہج سلف ہے۔ اگر کٲنٛسہِ عقیدس منٛز آسہِ بگاڑ، عقید تین چیزوں کا نام ہے۔ اکھ گوٚو عقید اللہ تعالیٰ سُنٛد توحید، بیٚیہِ گوٚو عقید رسالت، بیٚیہِ گوٚو عقید منہج صحاب، اصول صحاب، عظمت صحاب، مقام صحاب، مرتبہ صحاب۔ اگر یِمن صحابن ہٕنٛدِس شانس منٛز گستٲخی کٔرٕن، اگر 70 زبٲنن منٛز تہِ کرِ قرآنس تفسیر، امت اس کو ریجیکٹ کرتی ہے۔ یہ کوئی بھی علامہ کیوں نہ ہو، ٲسۍتن بڑِ کھۄتہٕ بوٚڑ علامہ تہِ، امت اس کو نہیں مانتی، امت اس کو تسلیم نہیں کرتی۔ جو کہے گا اگر آج بھی امیر معاویہ آئے گا، بہٕ تُلہٕ امیر معاویہ خلاف شمشیر۔ مۄکلیو۔ أمِس آو عقیدسٕے بگاڑ، یِتھ پٲٹھۍ زن یِم جوان چھِ تحقیٖق کران، ریسرچ کران۔ حدیثس چھِ زٕ اصوٗل، اکھ گٔے سند، بیٛاکھ گوٚو متن۔ متنہٕ برونٛٹھ چھُ گۄڈٕ سندس کرُن تحقیٖق۔ اگر سندنٕے گۄڈَے درٛاو حدیث کمزور، اس پر ضعف، باقی چیز کا حکم لگایا جاتا ہے۔ لیکن اگر صحیح سند درٛایہِ، امہِ پتہٕ درٛاو نہٕ متن امیُک صحیح، سند اچھی ہونے کے بعد بھی امت اس حدیث کو تسلیم نہیں کرے گی۔ جس طرح یِم جوان چھِ ونان، حدیث سند چھُ ٹھیٖک، مگر متن جب ہم پڑھتے ہیں، لولاک، عربی یُک اصوٗل چھُ، لا کے بعد کیف اکیلا الگ نہیں آتا ہے۔ یہِ چھُ متنُک اصوٗل۔ کسی بھی متن میں لا کے بعد کیف زبر کا الگ تنہا نہیں آتا ہے۔ امت اس کو من گھڑت اور موضوع کے نام سے یاد کرتی ہے۔ اگر نہٕ حض تُہۍ آیایوٕ یا رسول اللہ صلی اللہ علیہ وسلم، تیٚلہِ نہٕ حض یی ہے نہٕ یہِ دُنیا تہِ، یہِ حض اوٚنُکھ تُہنٛدِ شوقہٕ۔ بیٛاکھ اصوٗل وَنٮ۪س یہِ جوان یا ہُہ جوان یا حارث صٲب، اللہ تعالیٰ کٔرِنَکھ خیر، یِم دَپَن، نہ حض، یہِ چھُنہ یَتھ قرآن کِس آیَس سۭتۍ تہِ ٹکراوان، وما خلقت الجن والانس الا لیعبدون۔ دوسرا مسئلہ ہے، عرض چھُم، یَتھ معاشرس منٛز علم آسہِ، تَتھ معاشرس منٛز چھُ آسان اتفاق و اتحاد۔ تَتہِ چھُنہٕ منہجس ژوٗر پھران، باقٕے دُنیٲیی معاملاتن منٛز ہٮ۪کن اختلاف ٲسِتھ۔ یَتھ معاشرس منٛز علمٕچ بُنیاد آسان استوار، تَتھ معاشرس منٛز چھُنہٕ جہالتُک راج آسان۔ ہاے، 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 ہاے۔ اس پر میں کم سے کم 10 حدیث پڑھ سکتا ہوں، مگر ٹائم چھُم نہٕ کینٛہہ۔ یَتھ معاشرس بُنیاد آسان علمٕچ استوار، تَتھ معاشرس منٛز چھُنہٕ جٲہلن ہُنٛد راج آسان۔ تَتھ معاشرس متعلق کوٚر بیان، یَتھ علمٕچ بُنیاد گِریمٕژ آسان، یَتھ علمٕچ بُنیاد ہِلیمٕژ آسان، یَتھ معاشرس علمٕچ بُنیاد ختم آسان۔ تَتھ فرمووُکھ، رؤوسا جہلا، تی حض، فضلوا واضلوا۔ اس کا بڑا جاہل ہوتا ہے، اس کا کمانڈر جاہل ہوتا ہے، اس کا امیر جاہل ہوتا ہے، اس کا قائد جاہل ہوتا ہے۔ فضلوا واضلوا، وہ خود بھی گمراہ ہوتا ہے اور لوگوں کو بھی گمراہ کرتا ہے، داڑھی مڑوا کے۔ فضلوا واضلوا۔ حالانکہ محمد رسول اللہ کوٚر، نیٚنٛدٕر کھژا؟ نیٚنٛدٕر کھژا؟ محمد رسول اللہ کوٚر بیان، صلی اللہ علیہ وسلم آو۔ مےٚ چھُ پنُن عقیٖدٕ ونان، ییٚلہِ کٲنٛسہِ کھسہِ نا مسجدِ منٛز نیٚنٛدٕر، امیُک مطلب گوٚو ونن وٲلِس پزِ ژھۄپہٕ کرٕنۍ۔ أمِس چھُنہٕ ونُن تگان، یہِ چھُنہٕ فِکرِ تران کٲنٛسے۔ سۄے شکایت چھا؟ مےٚ ؤنِو واللہ۔ اور حالات یہ ہے، محمد رسول اللہ صلی اللہ علیہ وسلم، یِم ان من اشراط الساعہ کرِ بیان، قیامتٕکۍ علامات کٔرۍ بیان، تِمن منٛز گٔنٛزرٲوٕکھ بٔڑ علامت، ویقل العلم ویظہر الجہل۔ علم گژھِ کم، جہل گژھِ اظہار۔ ہاں، ویظہر الزنا، یا فرمووُکھ ویقل الرجال وتکثر النساء۔ تکثر النساءس منٛز فرمو امام بخاری کتاب العلمس منٛز أکِس جایہِ أنِکھ یِم الفاظ سندن منٛز، حتی یکون لخمیصی نمرات الکجم الواحد۔ اتنی عورتیں زیادہ ہو جائیں گی، مرد اتنے کم ہو جائیں گے۔ اکھ اکھ اگر مردم شمٲری کٔرِتھ پرٛٮ۪تھ کٲنٛسہِ مردس دِمون دُنیہٕچ اکھ اکھ خاتوٗن۔ حتی یکون لخمیصی نمرات القیم الواحد۔ اگر مردم شمٲری کرو، أکِس أکِس مردس یِن 50 50 لیڈی حصس۔ یہِ کوٚر محمد رسول اللہ بیان قیامتٕچ نشٲنی۔ مگر تتھ متعلق کٔرٕکھ یٔڈ تہٕ پوٗٹ علامت بیان۔ علم گژھِ کم، علم گژھِ ختم۔ یتھ معاشرس منٛز علمٕچ بُنیاد استوار گژھن نہٕ، یتھ معاشرس منٛز علمٕچ بُنیاد استوار تہٕ صحیح آسن نہٕ، تتھ معاشرس چھِ آسان جٲہِل زِٹھۍ، تتھ معاشرس چھِ آسان بے غیرت زِٹھۍ، تتھ معاشرس چھِ آسان بے ضمیٖر کران قیادت۔ یہ میں نہیں کہتا ہوں۔ عبدالستار حماد کی شرح کھولیے آپ، قریب قریب مولانا داؤد راز رحمۃ اللہ علیہ کی شرح میں بھی ہوگا۔ کسی بھی محدث کی کوئی بھی کتاب العلم آپ پڑھیے، آز چھِ الگ الگ کتاب۔ یتھ معاشرس منٛز جٲہلن ہُنٛد راج چھُ آسان، تتھ معاشرس منٛز چھُ آسان افتراق، تتھ منٛز چھُ افتراق آسان، تتھ منٛز چھِ نفرت آسان۔ جٲہلس ییٚلہِ پنٕنۍ جاے چھَنہ آسان بناوٕنۍ، سُہ چھُ ڈِوایڈ اینڈ رولز پالیسی فالو کران۔ پھوٹ ڈالو اور حکومت کرو۔ یہ اس معاشرے کی حالت ہوتی ہے جس میں علم کی بنیادیں استوار نہ ہو۔ معاشرے کو خود کھڑا ہونا ہے، اپنے آپ کو طالب علم کی کسوٹی میں کھڑا کرو، کچھ سیکھنے کی صلاحیت پیدا کرو، علم کے، بہٕ وَنہٕ، علم پرنٕکۍ شوقیٖن بٔنِو۔ پٲنٛژمہِ، شیٚیِمہِ، سٔتمہِ، ٲٹھمہِ، نٔیمہِ، 10مہِ نہ حظ، نہ۔ پرٛٮ۪تھ مسجد منٛز گژھِ آسُن بُزرگو پٮ۪ٹھ لۄکٹٮ۪ن بچن تام ہفتس منٛز لٲزمن اکھ اکھ درس۔ ادٕ روزِ سٲنۍ فکر زندٕ۔ بہرحال، کتہِ تام اوس مےٚ شاید تھوٚومُت لیکھِتھ، وۄنۍ ما چھُ مےٚ تیوٗت ٹایمٕے، یہ میں نے کلوز ہی کیا اب۔ افریقہ کی ایک یونیورسٹی ہے، افریقہٕچ یونیورسٹی یۄس چھےٚ، آج بھی آپ ریسرچ کرو گوگل پر، انشاءاللہ یہ عبارت آپ کو ملے گی۔ افریقہ کی ایک یونیورسٹی کے گیٹ پر ایک بورڈ لگا ہوا ہے، بورڈس چھِ لیکھِتھ عبارت، اے، ییٚلہِ تۄہہِ کانٛہہ قوم آسیو تباہ کرُن، اتھ مہٕ لٲیِو ایٹم بم کینٛہہ، اتھ مہٕ لگٲیِو لنچر تہٕ یہِ حظ یہِ آسمٲنی جہازن ہٕنٛدۍ ذٔریعہٕ تِم بم دھماکہٕ کینٛہہ۔ نہ، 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 نہ۔ ییٚلہِ تۄہہِ کانٛہہ قوم آسیو ختم کرُن، ییٚلہِ تۄہہِ کانٛہہ مِشن تہٕ منہج آسیو ختم کرُن، ییٚلہِ تۄہہِ کانٛہہ قوم آسیو کرُن برباد، میزائلن ہٕنٛز ضروٗرت چھنہٕ کینٛہہ، بلکہِ اِہنٛدِ تعلیٖمی نظامُک سُہ معیار کٔرِو تُہۍ ختم، معاشرٕ بِگڑِ پانے۔ ییٚلہِ جوانس حیہٕچ ہٕنٛز تعلیٖمٕے نِیَکھ، أمِس چھُ زِٹھِس تھی سگریٹ چیوٚن باسان یِہوٚے۔ یہِ زن اوٚتام ٲسۍ وَنان ذہبی صٲب، مےٚ کَتہِ تَگہِ کَتھ کَرٕنۍ؟ ہاں، اللہ تعالیٰ کٔرِنَس علمَس برکت۔ ییٚلہِ أکِس جوانس شرمہِ ہُنٛد لیسن بنٛد گژھِ، کیپر لاگٕنۍ چھِ أمِس باسان، یہِ گوٚو ماڈٲرٕن دور۔ یزار گۄڈٕ ہیوٚر تھاوُن چھُ، یہِ گٔے سادگی، یہِ گٔے کۄٹگی۔ مگر کیپری لاگٕنۍ چھُ أمِس باسان زمانٕچ ترقی۔ ییٚلہِ جوانس حیہُک لیسن ختم گژھِ، علم ییٚلہِ نہٕ أمِس ہاونَے یِیہِ، أمۍ سٕنٛدِس کلس آسہِ ترٛیٚیہِ قٕسمہِ کٹٲے، زن آسہِ کھیوٚمُت تیرو گاسہٕ مٲدانس۔ علم ایمان کے بعد اختلافن ہُنٛد سبب، لڑائی جھگڑن ہُنٛد سبب۔ جس تک میری یہ آواز پہنچے گی، جاؤ، جاؤ کرو ریسرچ کسی بھی محدث کے سامنے۔ اختلافن ہُنٛد سبب اور اس کا علاج، یہِ چھُ اکھ الگ مضموٗن اکھ، الحمدللہ۔ سوال کوٚرُکھ امام الصابرین۔ امام الصابرین کُس اوس؟ بارک اللہ فیک، اللہ یبارک فیک، علماً عملاً و فہماً۔ امام الصابرین، امام احمد بن حنبل رحمۃ اللہ علیہ کوٚرُکھ سوال۔ امام احمد بن حنبل رحمۃ اللہ علیہ کوٚرُکھ سوال۔ دوٚپہَس، اَسہِ وَن تہٕ حظ، اختلافن ہُنٛد سبب کیٛاہ چھُ آسان؟ وجہ کیٛاہ چھُ آسان اختلافن ہُنٛد؟ تٔمۍ لیٖچھ نہٕ زیٖٹھ دٔلیٖل کینٛہہ، دوٚپنَکھ، ژھوٚٹ ژھوٚٹُے دِمو جواب۔ یِتھ پٲٹھۍ امام احمد ابن حنبلس عرض کوٚرُکھ، اَسہِ وَن تہٕ حظ، رفع الیدین ورٲے چھا نماز؟ میں نے یہ پڑھی ہے، یہ روایت مسند احمد میں میرے پاس موجود ہے۔ دوٚپنَکھ، مےٚ چھَنہٕ پتہ آیہِ سا، مگر رفع الیدین ورٲے آیَس نہٕ سۄ نماز کینٛہہ، یۄس نماز پٔر محمد رسول اللہ صلی اللہ علیہ وسلم۔ وہ مجھے نہیں پتا آئی کہ نہ آئی، مگر وہ نماز نہیں آئی جو محمد رسول اللہ صلی اللہ علیہ وسلم امت کو لے کر آئے اور دے کر گئے۔ احمد ابن حنبلس کوٚرُکھ سوال، اَسہِ وَن تہٕ اختلافن ہُنٛد سبب کیٛاہ؟ فرمونکھ، اگر سُہ شخص خاموش روزِ، ییٚمِس نہٕ علم چھُ کینٛہہ، اختلافات گژھن بذات خود پانے ختم۔ امام احمد ابن حنبلس فرموکھ، اَسہِ وَن تہٕ اختلاف کیٛازِ گژھن، سبب کیٛاہ؟ فرمونکھ، اگر وہ شخص خاموش ہو جائے گا جس کے پاس علم نہیں، اختلافات خود بخود ختم ہو جائیں گے۔ ییٚتہِ چھُ زیادٕ کران بگ بگ سُے، ییٚمِس نہٕ الفُک مخرج تہِ آسہِ پَے۔ مےٚ کٔرۍزیو معاف۔ حالانکہ کمپلسری چھُنہٕ یہِ کینٛہہ، مگر کمپلسری چھُ۔ اوترٕ وَنیٛام کَتھا، مےٚ وَن تہٕ حظ، أمِس زیرِ زبرِ ہُنٛد چھُکھ نہٕ لحاظا تھاوان کینٛہہ۔ دوٚپُن، وۄنۍ کیٛاہ کوٚرنَے ژےٚ زیرِ زبرِ؟ مےٚ دوٚپمَس، زبر چھُ کُنہِ ساتہٕ تَبَر تہِ والٕنۍ۔ اگر ملکس زیر تراوکھ، یہِ چھُ ملکس بادشاہ بناوان۔ اگر ملکس پیش کھالکھ، یہِ چھُ أمِس کُنہِ ساتہٕ شہر بناوان، مُلک بناوان۔ ہا، اگر ملکس زبر تراوکھ، ملکُن، یہِ چھُ تیٚلہِ فرشتہٕ، ملکُن، تیٚلہِ چھُ بادشاہ۔ اگر مُلکُن ونہس، تیٚلہِ چھُ یہِ مُلکہِ شام، مُلکہِ مصر۔ یہِ ژٕ کیٛاہ وَنان، زبر کیٛاہ کَرِ یہِ، ژےٚ زیر کیٛاہ کَرِ؟ یوٗت ٲسۍ زِنَس اَنان۔ زبر چھےٚ کُنہِ ساتہٕ تَبَر ژھٕنان جِگرَس۔ پَتہٕ چھُنہٕ تھوٚد وۄتھُن لایق روزان۔ امام صابری نے بہترین جواب دیا، اختلاف تب ہوتا ہے جب جاہل بولنا شروع کر دیتا ہے۔ ییٚلہِ جٲہِل آسہِ فضیلت الشیخ، مےٚ کٔرۍزیو معاف۔ آز تام چھُس نہٕ بہٕ یِمن مٲدانن منٛز کٲنٛسی کھوٚتمُت تٔمۍ سٕنٛدِ فضلہٕ سۭتۍ آج تک۔ انشاءاللہ آج کے بعد بھی نہیں۔ نہ چھِ مےٚ کُرسی ہٕنٛز پریشٲنی، نہ چھِ مےٚ ییٚمِچ پریشٲنی۔ یہِ چھَنہٕ مےٚ ہیٚژمٕژٕے زانٛہہ۔ تٔمۍ سٕنٛدِ فضلہٕ سۭتۍ۔ میری ٹانگیں مضبوط ہے۔ گُلزار صٲبَس چھِ وُہَن لَچھَن ہٕنٛز گٲڑۍ۔ اللہ تعالیٰ سوٗزنَس پھِرِ پھِرِ حل حل دولت۔ اللہ تعالیٰ کٔرِنَس برکت۔ مجھے سائیکل بھی نہیں ہے، لیکن میں پھر بھی الحمدللہ ٹھیک ہوں۔ یِمن سوٗز اللہ تعالیٰ ہن، یِم چھِ اتھ قٲبِل، یِم چھِ اتھ لایق۔ مگر اختلاف تب ہوتا ہے جب جاہل بولنا شروع کر دیتا ہے۔ جب جاہل مفتی کی پوسٹ حاصل کرتا ہے، اختلاف چھُ تمی ساتہٕ جنم نِوان۔ اَتہِ چھُ نِوان اختلاف جنم۔ تَلہٕ حظ الحمد شریف پر۔ الحمد شریف چھُنہٕ اصوٗل سان تگان پرُن کینٛہہ، مگر فتوا چھُ تیوٗت بوٚڑ دِوان، اُمت ہیٚکہِ آبہٕ دۄبس یکدم پھٔٹِتھ۔ جب جاہل مفتی کی پوسٹ حاصل کرتا ہے، اختلاف چھُ جنم نِوان۔ ییٚلہِ انسان علمہٕ ورٲے چھُ فٲصلہٕ کران، ییٚلہِ انسان علمہٕ ورٲے چھُ فٲصلہٕ کران، یعنی اختلافن ہُنٛد سبب چھُس بہٕ ونان۔ اور بہٕ چھُس ونان ضرورت اور اہمیت علم کی، کتنی ضرورت اور اہمیت ہے علم کی۔ اور أکِس انسانس زندگی گزارنہٕ خٲطرٕ کوتاہ چھُ علم اہم۔ راتھ لگہِ اتھ راتھ، مگر کیٛاہ کرو؟ وۄنۍ ونہٕ ہا بہٕ عذر تہٕ مگر یہِ گوٚژھ نہٕ تیٚلہِ آسُن کینٛہہ، تیٚلہِ ژھٕنہٕ ہاوٕے بہٕ ؤنِتھ۔ مےٚ کوٚر عرض، گُلزار صٲب وَنہِ ہے میٛٲنۍ کتھ ؤنِتھ، میٛانہِ ٲسٕچ ؤنِتھ، ژےٚ ٲس نہٕ مےٚ وَنٕنۍ۔ ہاں، بہرحال، اختلاف ییٚلہِ انسان علمہٕ بغٲر چھُ فٲصلہٕ کران، علمہٕ بغٲر فٲصلہٕ کران، بہٕ چھُس ژورِ ژورِ لٹہِ اکُے لفظ ونان۔ ییٚلہِ اکھ انسان علمہٕ ورٲے چھُ فٲصلہٕ کران، جٲہِل ییٚلہِ عہدٕ چھُ حٲصِل کران، جٲہِل ییٚلہِ عہدٕ چھُ حٲصِل کران، نتیٖجہٕ چھُ نیران اختلاف۔ یی لیکھان امام الصابرین احمد ابن حنبل اتھ سوال کِس جوابس منٛز رحمۃ اللہ علیہ۔ اتھ برعکس ییٚلہِ عٲلِم چھُ فتوا دِوان، چار و ناچار چھُ اسہِ کُنہِ تہِ صوٗرتس منٛز یہِ مانُن۔ ہمیں یہ خودی چھوڑنی ہے، ہمیں خود کو مٹانا ہے، مٹا دے اپنی ہستی کو اگر کچھ مرتبہ چاہیے۔ میں نہیں، اللہ پاک کی قسم، مےٚ چھُیی نہٕ نہ نیتن منٛز کانٛہہ انسان وٕنکیٚس، نہ چھُم کانٛہہ پٔرسن ٹارگیٹ۔ مےٚ چھُ صرف پنُن پان، بس۔ بہٕ چھُس عرشہِ وٲلِس ونان، رۄبا، سٲنۍ حالت بدلاو، اسہِ بناو اصل انسان، اصل ایمان وٲلۍ، با ایمان، یُتھ نہٕ اسہِ کُنہِ رنگس منٛز شیطانٕے آسہِ پھران، تمہِ نِش دِ نجات۔ میں نہیں کسی کو ٹارگیٹ بنا رہا ہوں، اللہ تعالیٰ بچٲیِن مےٚ تمہِ نِش۔ اتھ برعکس ییٚلہِ عٲلِم چھُ فتوا دِوان، عٲلِم چھُ فٲصلہٕ کران، اتھ پٮ۪ٹھ پرٕ بہٕ حدیث زٕ پانٛژھ، مگر اکھ پرٕ، اکھ ونہٕ۔ متن ہٮ۪کہٕ نہٕ پٔرِتھ، مگر زبٲنۍ ونہٕ، صرف کٲشِر پٲٹھۍ۔ در وقت محمد رسول اللہ صلی اللہ علیہ وسلم آو اکھ شخصا اکھ، ہتہٕ حظ، مےٚ حظ پھُٹرو ہمساین دند۔ یہِ چھُ بُخاریُک مسلہٕ۔ مےٚ حظ پھُٹرو ہمساین دند۔ دند چھا فِکرِ تران؟ ٹیٖتھ، دانت۔ مےٚ حظ پھُٹرو ہُمۍ نفرن دند۔ مےٚ چھِ عقل دپان، أمِس گوٚژھ أتھی موقعس پٮ۪ٹھ FIR لگُن۔ کیٛازِ أمِس اوس نا دند پھُٹمُت۔ مگر فٲصلہٕ ییٚلہِ گوٚو، فٲصلہٕ دِتُکھ تٔمۍ سٕے خلاف، ییٚمِس دند اوس پھُٹمُت۔ کیٛازِ؟ وَن سا بایا، دَنٛد کیٛازِ پھٕٹرووُتھ ییٚمِس؟ دوٚپُن، أمۍ حظ بَریٛاو میون اَتھٕ ٲسَس کھٮ۪نہٕ خٲطرٕ۔ مےٚ کوٚرُس چِرٕ پہن دَرٕ رَژھِ ہنا اَکھ، دَرٕ سۭتۍ پَنُن اَتھٕ بچاونہٕ سۭتۍ پھُٹ أمِس دَنٛد۔ فٲصلہٕ دیُت دَنٛد پھٕٹن وٲلسٕے خلاف محمد رسول اللہ صلی اللہ علیہ وسلم۔ نمبر 1۔ نمبر 2، فرموو، قاتل تہِ جنتس، مقتول تہِ جنتس۔ حضرت حمزہ تہِ جنتس، وحشی تہِ چھُنہ جنتس؟ چھُنہ؟ مگر وہ زمانہ گیا۔ فرموو، قاتل تہِ جہنمس، مقتول تہِ جہنمس۔ کیٛازِ؟ کانٛہہ درٛاو ہنٛگہٕ تہٕ منٛگہٕ علمہٕ ورٲے، اورٕ آو صُبحٲے۔ اللہ تعالیٰ بچٲیِن یتھ بستی فتنو فسادو نِش۔ اورٕ آو صُبحٲے ییٚمہِ بستی ہُنٛد جوان اکھ، یہِ اوس کالج، یہِ اوس یونیورسٹی، یہِ اوس دفتر، یہِ اوس آفس، یہِ اوس باقٕے جاین۔ شامس ییٚلہِ یہِ گرٕ ووت، أمۍ وُچھ اتہِ کرٛٮ۪کہٕ ناد چلان۔ کیٛاہ حظ دٔلیٖل؟ ژےٚ چھےٚ نا پَے، ہمسایس تہٕ ژےٚ گٔیے لڑٲے، چون ڈیڈی کوٚرُکھ زخمی۔ یہِ چھُنہٕ ڈیڈیَس پرٛژھنٕے زخمی کیٛازِ گوٚکھ، یہِ چھُنہٕ تحقیٖقات کرنٕے۔ یہِ چھُ بیگٕے یوت پتھر ترٛاوان، ڈانٛگ تُلُن یا تہٕ یُن کۄہار سۄ مۄکٕژ۔ امہِ پتہٕ چھُ گژھان ہمسایہِ بِچور ژھٕنُن مٲرِتھ۔ اللہ تعالیٰ بچٲیِن اتھ شرٕ نِش۔ مارنہِ گوٚو ہمسایس ہنٛگہٕ تہٕ منٛگہٕ۔ مگر اتہِ موٗد پانے۔ أمِس بِچٲرِس ما چھُ پَے بہٕ کیٛازِ موٗدُس؟ قاتل تہِ جہنمس، مقتول تہِ جہنمس۔ نہ آسہِ مرن وٲلِس پتہ بہٕ کیٛازِ مرن، نہ آسہِ مارن وٲلِس پتہ میں کیوں مار رہا ہوں۔ طویل گفتگو گژھِ اتھ پٮ۪ٹھ تہِ۔ ییٚلہِ عٲلِم چھُ فٲصلہٕ کران، یہِ چھُنہٕ ماننہٕ ورٲے چارے۔ کیٛازِ عٲلِم کتھ بُنیادس پٮ۪ٹھ فٲصلہٕ کران؟ وَمِنَ النَّاسِ مَن يُجَادِلُ فِي اللَّهِ بِغَيْرِ عِلْمٍ وَلَا هُدًى وَلَا كِتَابٍ مُنِيرٍ۔ بیٚیہِ چھِ لوٗکو أنٛدرٕ بعضٕے لوٗکھ یِم یعنی کہِ یِم لڑٲے چھِ لاگان، قضیہِ لاگان چھِ خۄداے سٕنٛدِس معاملس اندر، تِہنٛدِس ذات صفاتس یا افعالن اندر کُنہِ علمی واقفیت ورٲے، بیٚیہِ کُنہِ روشن کتابہِ ورٲے۔ ولا هدى ولا كتاب منير۔ ہدایت ورٲے لڑٲے، کتابِ منیر ورٲے، دلیل ورٲے لڑٲے۔ رب سٕنٛدِس ذات و صفاتس افعالن منٛز۔ ثاني عطفه ليضل عن سبيل الله۔ سورہ حج آیت نمبر 8 تہٕ 9۔ کن ٹکرٲوِتھ، کن ٹکرٲوِتھ، وارٕ بوٗزِو کٲشِر لفظ۔ ثاني عطفه ليضل عن سبيل الله۔ کن ٹکرٲوِتھ، یعنی متکبرانہ طریقس منٛز لوٗکن سیٚزِ وتہِ نِش ڈالنہٕ خٲطرٕ۔ کن چھِ ٹکراوان لُکن سیٚزِ وتہِ ڈالنہٕ نِش۔ پٮ۪ٹھ چھِس ونان، first impression is last impression۔ دباو گژھِ نا گۄڈَے کرُن۔ گۄڈٕنیُک دباوٕے گوٚو ٲخری دباو۔ یعنی دیٖن تہِ چھُکھ سمجھومُت سۄ پنٕنۍ وراثت گرِچ، گرِ درٛامٕژ یہِ وراثت۔ له في الدنيا خزي ونذيقه يوم القيامة عذاب الحريق۔ قرآن مجید ونان، تِہنٛدی خٲطرٕ چھُ بوٚڑ رسوٲیی دُنیاہس اندر، بیٚیہِ ہاوو أسۍ تِمن قیامتُک دۄہ دزوٕنہِ نارُک عذاب، پوٗرٕ ہاوو أسۍ مزٕ تِمن، تِم چکھناووکھس دزوٕنہِ عذاب۔ یِم علمہٕ ورٲے آسن بحث کران۔ رفع الیدین چھِ قرآنس منٛز۔ حالانکہ لیکھان تہِ چھِ محدث، ما آتاکم الرسول فخذوه وما نهاکم عنه فانتهوا، اطیعوا اللہ و اطیعوا الرسول، ولا تبطلوا اعمالکم۔ مگر یہِ چھُ پیٚٹھۍ پیٚٹھی ونان، ژےٚ چھِ حظ پاے رفع الیدین چھُ قرآنس منٛز؟ أمِس چھُنہٕ بِچارس پَیی۔ ژےٚ چھِ حظ پاے؟ آ، بہٕ اوسَے آز راتس خۄدا صٲبس سۭتۍ کتھٕ کران۔ یہ میں نے 8 دن پہلے سنا۔ توے چھُس ونان، کینٛہہ چیٖز ٲسۍزیو تھوڑا اتھ کٹ کران۔ آز حظ وُچھی مےٚ، مٲلۍ ووٚننَے مےٚ، دوٚپنَے، آز اوسُس بہٕ راتس خۄدایس سۭتۍ کتھ کران۔ أمۍ ژھُن گنہٕ تہِ مۄکلٲیِتھ۔ ہُہ پرٛون یۄس مےٚ دالہٕ واجاو۔ أمۍ مۄکلوو سُہ تہِ ییٚتھۍ بستی اندر۔ رۄب کٔرِنۍ یتھ بستی آباد۔ میں اس بستی سے بڑا دلی لگاؤ رکھتا ہوں۔ یہ بستی کفر کے خلاف، شرک کے خلاف، بدعت کے خلاف، نبوت کے چوروں کے خلاف ایک محاذ کی حیثیت رکھتی ہے۔ تاریخ چھِ لیکھان، ومن الناس من يجادل في الله بغير علم ولا هدى ولا كتاب منير۔ اتھ برعکس ییٚلہِ عٲلِم فٲصلہٕ چھُ کران، سُہ تسلیٖم کرنہٕ ورٲے چھُنہٕ آسان کائناتس کانٛہہ چارے، کیازِ امی خٲطرٕ کوٚر پروردگارن گۄڈٕنی اطلاع حضرت رسول اکرمن صلی اللہ علیہ وسلمن۔ گۄڈٕنیتھٕے کیٛاہ ووٚنکھ؟ اقرأ باسم ربک الذی خلق، خلق الانسان من علق، اقرأ وربک الاکرم، الذی علم بالقلم، علم الانسان ما لم یعلم۔ ترجمہٕ کرنہٕ بٔکۍ برونٛٹھ پانہِ پکو۔ سورہ جمعہ تہِ چھُ امی چیٖزٕچ باوتھ کران۔ هو الذی بعث فی الامیین رسولا منهم یتلو علیہم آیاتہ ویزکیہم ویعلمہم الکتاب۔ ویعلمہم الکتاب۔ لامس پٮ۪ٹھ کیٛاہ؟ جگر، تشدید جانتے ہو؟ تشدید پڑھاتے ہیں درسگاہ میں۔ ویعلمہم الکتاب والحکمہ۔ لام چھُ مشدد، یہِ آسہِ نبی، نبی سٕنٛز شان کرن پروردگار بیان، نبی سٕنٛز ڈیوٹی کرن رب کائنات بیان، نبی سٕنٛز کٲم کرن پروردگار بیان۔ واریاہن عظیم مقاصدن منٛز اکھ عظیم مقصد بیان کرن اللہ تعالیٰ، ویعلمہم الکتاب۔ یہِ دِیہِ نہٕ تۄہہِ ایجوکیشن کینٛہہ، بلکہِ یہِ کرِ تۄہہِ ایجوکیٹ۔ اما سُہ تہِ چھا ایجوکیٹ یُس کھڑا کھڑا آسہِ پیشاب کران؟ سُہ تہِ چھا ایجوکیٹ یُس سگریٹ چیٚیہِ، دُہ لگایہِ، دوٗرِ لگایہِ میانہِ ہمشیرس، پانہٕ آسہِ سگریٹ دام چٮ۪وان، دُہ آسہِ میانہِ کورِ کُن لگاوان؟ اما سُہ تہِ چھا ایجوکیٹ پٔرسن ییٚمِس یزار آسہِ ییٚتٮ۪ن گۄڈٕ یہِ حظ یہِ کۄٹھیو نِش تہِ آسہِ جورا ہیوٚرُے، اَمہِ پتہٕ آسہِ وَنان، بہٕ چھُس ماڈٲرٕن ایجوکیشنُک ماڈٲرٕن سٹوڈنٹ۔ علم چھُس نہٕ کینٛہہ، ایجوکیشن چھَس، مگر ایجوکیٹ چھُنہٕ یہِ گژھان۔ وَيُعَلِّمُهُمُ الْكِتَابَ وَالْحِكْمَةَ۔ یہِ تشدید چھِ دلالت کران، تۄہہِ حظ چھُو یِم ایجوکیٹ کرٕنۍ ییٚمہِ کِتابہِ ہٕنٛدِ علمہٕ نِش، یا رسول اللہ۔ اگر تہِ گوٚو نہٕ کینٛہہ، تیٚلہِ گوٚو مثل الذين حملوا التوراة ثم لم يحملوها كمثل الحمار يحمل أسفارا۔ سُہ گوٚو بقول شیخ نور الدین رحمت اللہ علیہ۔ دٔپِتھ گوٚو، پران پران پر گٔیے، تِم کھر گٔیے کِتاب بورا ہیتھ۔ پران پران پر تہِ گٔیے، تِم کھر گٔیے کِتاب بورا ہیتھ۔ یہِ چھُ اَمہِ آیُک ترجمہٕ۔ اوے کوٚر نبی اکرم صلی اللہ علیہ وسلم بیان۔ مسلم کہِ حوالہٕ شاید، حوالہٕ دیُن حارث صٲب ییٚتٮ۪ن، زٲبی صٲب ییٚتٮ۪ن، یِم اکھ زٕ جوان یپٲرۍ پٮ۪ٹھ چھِ آسان یِم موبایلن کران نوٚو، یِم چھِ آسان اتھ وٕچھان، یہِ چھا صحیح پران۔ اللہ تعالیٰ کٔرِنو برکت۔ بہت بہت خوش ہوں میں آپ لوگوں سے، اللہ تعالیٰ بڑھٲیِنو، کیونکہ یہ مجھے بعد میں تصحیح کرتے ہیں نا، ییٚتٮ۪ن اوس یِتھ پٲٹھۍ پرُن۔ مسلم کہِ حوالہٕ محمد رسول اللہ کوٚر بیان صلی اللہ علیہ وسلم، انا بعثت معلم، میں معلم بنا کر بھیجا گیا ہوں۔ یا بیٚیِس جایہِ صحیح مسلم کہِ حوالہٕ، امرنی ربی ان اعلمکم ما جہلتم۔ یِم چھِ الفاظ مسلم کہِ حوالہٕ۔ فرمووُکھ، میٲنۍ ربن کوٚر مےٚ حُکم، امرنی ربی، امر کوٚر عرشہِ وٲلۍ، امر کوٚر رب العالمینن، رحمت للعالمینس۔ امر کوٚر احدن احمدس صلی اللہ علیہ وسلم۔ کیازِ یِم چھِنہ زٕ چیٖز الگ الگ۔ یۄس عقیٖدٕ چھُ، احدس تہٕ احمدس چھِ یِم چیٖز فرق۔ اما عقیٖدس کر درستگی، یس نِش بوزان چھُکھ، یہِ چھُ چانہِ ایٖمانُک خراب کرن وول۔ یس نِش ژٕ بوزان، یہ آپ کا دشمن ہے۔ یس نِش ژٕ بوزان چھُکھ، یہ آپ کا خیر خواہ نہیں ہے۔ امرنی ربی، امر کوٚر، احدن کوٚر امر، قل هو اللہ احدن کوٚر امر، اللہ صمد کوٚر، صمدن کوٚر یہِ حظ یہِ امر حضرت رحمت للعالمینس، حضرت رؤوف الرحیم، یِم اوصاف تھاون وٲلِس احمد ناو کِس پیغمبرس، یعنی محمد رسول اللہ صلی اللہ علیہ وسلمس۔ أمرني ربي أن أعلمكم ما جهلتم۔ مےٚ کوٚر پروردگارن امر، مےٚ کوٚر پروردگارن حکم، بہٕ کڑن کائنات جہلیت منٛز نٮ۪بر، بہٕ کرٕ علمٕچ باوتھ، بہٕ کرٕ علمٕچ فہمٲیش، بہٕ کرٕ علم عام۔ بہٕ دِمہٕ تعلیٖم، بے خبری نِش کڑکھ نٮ۪بر۔ یہِ چھُ بُنیٲدی خاتم النبیین صلی اللہ علیہ وسلمس یور رۄب سٕنٛدِ طرفہٕ سوزنس منٛز بُنیٲدی مقاصدو منٛز اہم مقصد اکھ۔ أمرني ربي أن أعلمكم ما جهلتم۔ ییٚلہِ یِہوٚے آیت بوٗز حضرت عبداللہ ابن عباس، ژیر گوٚوا؟ ژیر گوٚوا زبی صٲب؟ حضرت عبداللہ ابن عباس رضی اللہ عنہ آو۔ امہِ کِس شرحس اندر محدث کران بیان۔ فرمو حضرت پیغمبر کریم صلی اللہ علیہ وسلم، فرمووُکھ، نضر الله عبدا سمع مقالتي فحفظها ووعاها وأداها۔ کینٛہہ چھے نہٕ مولوی صٲبنہِ دعا کرنٕچ ضروٗرت۔ ژےٚ چھُے دعا کوٚرمُت محمد رسول اللہ صلی اللہ علیہ وسلم، نضر الله عبدا سمع مقالتي۔ اللہ تعالیٰ تھٲیِن تٔمِس شخصس خۄش کھۄرم۔ اللہ تعالیٰ تھٲیِن ہر ساتہٕ تٔمِس شخصس خۄش۔ اللہ تعالیٰ تھٲیِن خۄش تہٕ خۄشحال تٔمِس شخصس، ییٚمۍ میٲنۍ اکھ کتھا بوٗز۔ فحفظها، پتہٕ کٔرٕن یاد، ووعاها وأداها، یاد کرنہٕ پتہٕ واتنٲوٕن یہِ برونٛٹھ کُن، بوزُن میون حدیث مبارک، بوزُن میون کلامہ، گژھ خدا کٔرنی آباد، گژھ خدا تھٲینی خۄش۔ یہِ چھُ محمد رسول اللہ دعا کران صلی اللہ علیہ وسلم۔ اللہ تعالیٰ تھٲیِن تٔمِس بندس خۄش، ییٚمۍ بوٗز سون اکھ حدیث مبارک یا ارشاد مبارک یا سون اکھ امر مقدس، امہِ پتہٕ کوٚرُن یاد، پتہٕ واتنووُن برونٛٹھ کُن بیٚیِس تام، اللہ تعالیٰ تھٲینس خۄش تہٕ خۄشحال۔ یہِ چھُ علمِ دیٖنس صفت۔ امہِ علاوٕ مت کٔرۍتو باقٕے مسلہٕ مسٲیلن منٛز سٲری پنٕنۍ زندگی ضایع۔ مجبوٗری کیٛاہ چھےٚ؟ عبداللہ ابن عباس، أمۍ سٕنٛز پیدٲیش چھےٚ ییٚلہِ شعبِ ابی طالبس منٛز محصوٗرٲنی ہٕنٛز زندگی ٲسۍ گُزاران، قٲدٕ بنٛدٕکۍ زندگی ہٕنٛدۍ دۄہ ٲسۍ گُزاران، یِمنٕے ایامن اندر یتھ جایہِ ونان چھِ شعبِ علی۔ یِم چھِ زیادٕ زانان، کیٛازِ یِم چھِ پرٛٮ۪تھ ؤری دۄیہِ دۄیہِ لٹہِ گژھان۔ میٲنۍ یِم بٲے، یِم عالم، پرٛٮ۪تھ ؤری دۄیہِ دۄیہِ لٹہِ گژھان۔ اللہ تعالیٰ واتنٲینکھ بار بار، تۄہہِ تہِ واتنٲینو تہٕ مےٚ گۄناہ گارس تہِ واتنٲیِن بار بار۔ شعبِ ابی طالب یا شعبِ علی، آج اس کو شعبِ علی کے نام سے یاد کیا جاتا ہے۔ انہی ایاموں میں پیدا ہوئے حضرت عبداللہ ابن عباس۔ پٲدٕ گژھنہٕ زینہٕ برونٛٹھ، تولد برونٛٹھ، آیہِ حضرت عباس رضی اللہ عنہ حضرت رسول کریمن نِش صلی اللہ علیہ وسلم نِش خوش خبرا۔ اے عرشہِ والیا، یتھ دانترٕچ مسجد منٛز بُزرگو ترٲومٕژ یتھ سنگِ بُنیاد، واریاہ سینیارٹی یتھ، از تہِ سوز تہٕ بے اولادن اولاد۔ رۄبا، یِمن نہٕ وُنہِ چھِ تِمن سوز اولاد، یِم مےٚ دِلس منٛز بے اولاد جورٕ یاد تِمن سوز اولاد۔ فرمووُن، وۄنۍ حض چھُ نوٚو اکھ روح یِنہٕ وول، وۄنۍ حض چھُ نوٚو اکھ روح یِنہٕ وول یا رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُس، لعل الله أن يقر أعينكم۔ اُمید چھِ اللہ تعالیٰ بنایہِ اتھ یِنہٕ وٲلِس روحس، أمِس یِنہٕ وٲلِس مہمانس چانٮ۪ن أچھن ہٕنٛز ٹھنڈک۔ نتیجہٕ درٛاو تی۔ امام مجاہد، امام جبیر رحمہ اللہ کرن بیان، یِم ٲسۍ شاگرد ابن عباس سٕنٛدۍ، یِم کرن بیان، دپان، عن ابن عباس قال دعاني رسول الله صلى الله عليه وسلم أن يؤتيني الله الحكم مرتين۔ ترمذی چھِ روایت مگر غریبٕے، البتہ حسن درجٕچ۔ یہِ گوٚو اکھ۔ امام عکرمہ کرن بیان، عن ابن عباس قال ضمني النبي إلى صدره وقال اللهم علمه الحكمة۔ ترجمہٕ آسہِ تۄہہِ توٚرمُت فِکرِ، بہٕ کرٕ نہٕ ترجمہٕ کینٛہہ، کیونکہ بہٕ چھُس ہٮ۪س تھاوان، بہٕ کمن چھُس یہِ کتھ ونان۔ ترٛیٚیِم روایت، دوٚیِم گٔے بخاریٕچ۔ عن عبید اللہ ابن ابی یزید عن ابن عباس ان النبی صلی اللہ علیہ وسلم دخل الخلاء۔ ییٚمیُک ترجمہٕ کرٕ بہٕ، بہٕ چھُس اتٮ۪ن نوتوان تھوڑا۔ فوضعت له وضوءا قال وضع هذا۔ ابن عباس کران بیان، نبی اکرم صلی اللہ علیہ وسلم گٔے بیت الخلا، مےٚ أنۍ آبہٕ نٲر، مےٚ تھوٚو آبہٕ نٲر نیٚبرٕ کنہِ وضو کرنہٕ خٲطرٕ یا استنجا خٲطرٕ۔ ییٚلہِ یہِ وُچھُکھ، فرمووُکھ، "من وضع هذا؟" اما یہِ کٔمۍ أنۍ یہِ آبہٕ نٲر؟ دوٚپُن، "فأخبر فقال اللهم فقهه في الدين۔" امام بخاری نٲمٕتۍ الفاظ رحمۃ اللہ علیہ۔ ییٚلہِ یہِ آبہٕ نار وُچھُکھ، دعا کوٚرُکھ، پروردگارا، یہِ بچہِ بنٲیزن علمہٕ کہِ سمندرُک ڈنگال۔ کٲشِر پٲٹھۍ، عرشہِ والیا، یہِ بنٲیزن قرآنِ مجیدُک ڈنگال۔ ڈنگلسٕے چھُ تگان لال ژھانٛڈُن، ڈنگلسٕے چھُ تگان لال ژھانٛڈُن۔ ڈنگلنٕے کوٚر شرع، ڈنگلنٕے کوٚر شرع، ومن الناس من یشتری لہو الحدیث لیضل عن سبیل اللہ۔ ومن الناس من یشتری لہو الحدیثس کوٚر امی ڈنگلن شرع۔ مگر کٔشیٖرِ ہُنٛد چھُس دپان، ژےٚ توٚر، ژےٚ چھیا فِکرِ تران، یۄس غذا رباب ٹاسس منٛز چھُنا، سُہ غذا چھُنا تُہنٛدِس وازس منٛز میلان؟ یُس غذا اتھ سارنٕے چھُنا میلان نار زولمس، یُس اتٮ۪ن چھُنا غذا میلان، سُہ چھُنہٕ مسجدِ منٛز میلان۔ شیخ عبدالقادر جیلانی کرن بیان، یتھ محفلہِ منٛز رباب تہٕ سارن، باجہِ تہٕ نوٚٹ آسہِ وزان، توٚت اژنہٕ وِزِ ٲسۍزیو نہٕ کران سلام۔ بوٗٹھ ہٮ۪تھ ٲسِو، امہِ پتہٕ کٔرِو آلاتِ موسیقین بوٗٹھ لٲگِتھ کھۄرو سۭتۍ لتہٕ مار۔ اوس نا وہٲے؟ مےٚ چھُنا فخر، شیخ عبدالقادر جیلانی اوس سون پیٖر رحمت اللہ علیہ۔ الحمد جنازس منٛز، الحمد مقتدیس پتہٕ پتہٕ۔ بہرحال کروں گا میں سب چیزوں پر بات انشاءاللہ، مگر سرینگر میں تتی، تتیُک جواب گوٚو تتی، ییٚتہِ نہٕ کینٛہہ۔ ابن عباس کرن بیان، مےٚ کوٚرُکھ دعا، ضمنی رسول اللہ الیہ وقال اللہم علمہ الحکمت وتأویل الکتاب۔ اکھ، زٕ، ترٛےٚ، ژور، پانٛژھ حدیث پٔرۍ مےٚ سند، متن، سند نہٕ کینٛہہ۔ ابن عباس کرن بیان، دپان، مےٚ کوٚرُکھ دعا، اے میانیو شاگردو، مےٚ کوٚر محمد رسول اللہن دعا صلی اللہ علیہ وسلم، اللہم علمہ الحکمت وتأویل الکتاب۔ عرشہِ والیا، اکھ سکھاوُن یہِ حکمت، یعنی حدیثن ہُنٛد کرُس علم عطا، بیٚیہِ بناوُن قرآنِ مجید کی، یعنی امہِ سمندرُک ڈنگل، امہِ قرآنِ مجیدُک غوطہٕ خور بناوُن یہِ۔ أمِس دِزِ تِژھ ہمت یُتھ یہِ لال آسہِ امہِ منٛز انان کٔڑِتھ۔ مگر ابن عباس کرن بیان، دپان، ییٚلہِ مےٚ وفاتِ مبارکہٕ پتہٕ پتہ اوس لگان کٲنٛسہِ شخصس نِش چھُ حدیث رسول اللہ صلی اللہ علیہ وسلم، وۄنۍ کیٛاہ کرو؟ ژےٚ تہٕ مےٚ چھِ شرم گژھان، تِمے بنٲے اَسہِ حالات۔ کرو کیٛاہ وۄنۍ؟ شیطان پوریو اَسہِ بدل اندازٕ، أسۍ چھِنہٕ ہٮ۪کان وۄنۍ اَتھ مٲدانَس منٛز ؤسِتھٕے۔ ابن عباس کرن بیان، ییٚلہِ مےٚ کٲنٛسہِ متعلق اوس اطلاع میلان، کُنہِ حدیث مبارکس متعلق، بہٕ اوسُس بورا بستر گنڈان، قیلولہٕ کہِ وقتہٕ اوسُس نیران۔ لۄکٕٹ ہستی ما اوس ابن عباس رضی اللہ تعالیٰ عنہ؟ دپان، دۄہا گوٚو، مےٚ گوٚو معلوم أکِس صحابیس نِش، أمۍ چھُ بوٗزمُت حدیث رسول اللہ صلی اللہ علیہ وسلم۔ میں نکلا زاجرہ اٹھا کے، بورا بستر اور پنُن سامان اٹھا کے نکلا۔ واتان واتان ووتُس أمِس صحابی سٕنٛدِس برٛانٛدس پٮ۪ٹھ، مگر بوقتِ قیلولہ۔ قیلولہ چھا پَے زوٗ صٲب؟ دُپہرس یُس آرام چھِ أسۍ ترٛاوان۔ گرمہٕ سۭتۍ چھِ اکثر أسۍ رٮ۪تہٕ کالس ترٛاوان۔ سُہ چھُ سُلہِ وۄتھنس منٛز مدد کران۔ اللہ تعالیٰ دِیِن اَسہِ صُبحس تہجد کِس ٹایمس وۄتھنُک توفیق۔ رۄب کٔرِن بیدار سون قسمت۔ اَسہِ بنٲیِن بختہٕ بٔڑۍ پروردگار۔ راوی کران بیان، ابن عباس بناوان، ونان پننٮ۪ن شاگردن، مےٚ زون نہٕ مناسب صحابی سٕنٛز قدر و منزلت، صحابی سُنٛد وقار تہٕ بلندی مدِ نظر تھٲیِتھ کوٚرُے نہٕ مےٚ جُرأت۔ بہٕ کرٕ دروازس ٹھُک ٹھُک، کَے اللہ تعالیٰ کرن بیدار یہِ صحابی رسول اللہ۔ پانہٕ تہِ اوس نا صحابہٕ صٲب۔ وٕچھ کیٛاہ اوس احترام، وٕچھ کیٛاہ اوس خلوص۔ أمِس پیوٚو یاد، من لقي النبي صلى الله عليه وسلم في حياته ومات على إسلامه۔ أمِس پیوٚو یاد، أمۍ شخصن چھِ کٔرمٕژ میانہِ نِش زیادٕ خدمت۔ گویا یہِ روایت چھِ أمِس نِش، مےٚ نِش چھَنہٕ۔ راوی فرماوان، برٛاندس تل ترٛووُن آرام، برٛاندس پٮ۪ٹھ ترٛووُن آرام، ژھٹہِ ہنا ہیٚژٕن، ژھٹہِ ہنا ہیٚژٕن۔ ژھٹھ ییٚلہِ ہیٚژٕن، گرد کھٔژ اتھ ژھٹہِ سۭتۍ۔ ابن عباسن ہٕنٛز کھۄر پٮ۪ٹھ سرِ مبارکن تام ژادر پٔٹ، اِہِنٛدِس برٛاندس منٛز ترٛووُن گرمہٕ کٮ۪ن دۄہن منٛز 12 بجہِ دُپہرس آرام۔ گھنٹہ ڈۄڈ گھنٹہ کیٛاہ ٹایم گوٚو، أنٛدرٕ درٛاو یہِ صحابہٕ صٲب۔ أمۍ وٕچھ گردِ تل نفرا شۄنٛگِتھ۔ أمِس کھٔژمٕژ پٮ۪ٹھٕ اتھ ژادر پچہِ گرد۔ ییٚلہِ بٕتھِس تُلُن یہِ تھوٚد، أمۍ کوٚر آلو، یا ابن عم رسول اللہ، اے نبی سٕنٛدِ، یعنی پِترِس بٲے سٕنٛدِ نیٚچی، اے نبی سٕنٛدِ پِتٕر بایہِ، اے ابن عباس، ژےٚ چھُے وقار، ژےٚ چھے قدر و منزلت، ژےٚ چھے عظمت، ییٚتٮ۪ن کیٛاہ کران برٛاندس پٮ۪ٹھ؟ دوٚپُن، مےٚ حظ گوٚو گھنٹہٕ ڈۄڈ گھنٹہٕ کٔرِتھ ییٚتٮ۪ن آرام۔ اہن حظ، کیٛازِ؟ ژٕ چھُکھ علیہ الصلوۃ والسلام، بہٕ چھُس رضی اللہ تعالیٰ عنہ۔ اگرچہ محدث لیکھن سارنٕے صحابن ہٮ۪کو پٔرِتھ علیہ الصلوۃ والسلام، دوٚپنس، ژٕ چھُکھ علیہ الصلوۃ والسلام، بہٕ چھُس رضی اللہ تعالیٰ عنہ۔ ژٕ چھُکھ اہلِ بیتِ طاہراتو منٛز، ژٕ چھُکھ نبیَس پِتُر بوے۔ تی حظ، مےٚ ما گٔے صرف اکھ ٹنٛگ اتٮ۪ن؟ پِتُر بوے یا؟ ابن عباس اوسا پِتُر بوے؟ الحمدللہ۔ ژٕ چھُکھ نبی سُنٛد پِتُر بوے، اے ابن عباس، یا ابن عم رسول اللہ۔ پگاہ ما پرٛژھم پروردگار، نبی سُنٛد پِتُر بوے کیٛازِ پیوٚو گھنٹس کرُن ویٹ یا انتظار چٲنِس برٛاندس پٮ۪ٹھ؟ ووت تہِ گۄڈٕ أتھۍ چیٖزس حساب۔ اندر اَسا، دٕنان چھُ یہِ أمِس، چشمہٕ چھِ نرم۔ یہِ چھُ دٕنان أمِس پلو۔ ابن عباس چھُ دٕنان یہِ صحابی پلو۔ یہ واقعہ مستند ہے، جس کو ضعف کا اس پہ فتویٰ لگانا ہے، لیکن ہوش حواس سان لگے بلائے ہے سان۔ ہے کتہِ سا اوسُکھ جگر میون کرٛیٚہن ماز کھانٹے، وَن سا کتٮ۪ن اوسُکھ، کیٛاہ دلیٖلا؟ دوٚپنَس، بہٕ حظ آیاس، مےٚ بوٗز اطلاع، تۄہہِ نِش چھُ حدیث رسول اللہ صلی اللہ علیہ وسلم، مگر مےٚ نہ حظ چھَنہٕ پتہ یہِ حدیث مبارک کُس چھُ۔ مےٚ وَن تہٕ حظ یہِ حدیث مبارک، بہٕ لیکھٕ کاغذ رَژھِ پٮ۪ٹھ، اَمہِ پتہٕ پرناوَکھ یہِ حدیث مبارک پنٕنۍ شاگردا۔ تول تہٕ پنُن پان۔ تُلۍ تو تُہۍ تہِ پنُن پان، بہٕ تہِ تولہٕ پنُن پان۔ زاہبی صٲب، سٲری تولو اکہِ اَنٛدٕ پنُن پنُن پان، بیٚکہِ اَنٛدٕ تولون حضرت عبداللہ ابن عباس۔ یُتُے یوت نہٕ ساس بٔدۍ واقعہ برباد کر تُہنٛدِ دۄیہِ خٲر سۭتۍ۔ راوی کرن بیان، دپان، انہ سمع جابر بن عبد اللہ یقول بلغنی حدیث من رجل سمعته من رسول اللہ فاشتریت بعیرا ثم شددت علیہ رحلی فسرت الیہ شہرا حتی قدمت الیہ الشام۔ جابر بن عبداللہ زٲنِو نا؟ بوٗزمُت چھُنا جابر بن عبداللہ؟ زاہبی صٲب یوت مےٚ آکار کران، ژٕ نہ حظ چھُسے نہٕ ونان۔ جابر بن عبداللہ زٲنِو نا؟ یہِ اوس ژۄن یا شٮ۪ن بیٚنٮ۪ن ہُنٛد، یتیٖم بیٚنٮ۪ن ہُنٛد مول۔ شہید کا باپ، شہید اس کا باپ، شہید کا بیٹا، جابر ابن عبداللہ۔ بیٛاکھ گوٚو جابر ابن سمرہ۔ یہِ گوٚو جابر بن عبداللہ۔ جابر بن عبداللہ کرن مدینُک واقعہ بیان، دپان، مےٚ گٔے خبر، مےٚ گٔے اطلاع، حدیث مبارک چھُ أکِس صحابہٕ صٲبس نِش، مگر معلوم کران کران یہِ صحابہٕ صٲب اوس یِمن دۄہن اندر مُلکہِ شامس منٛز روزان۔ اللہ تعالیٰ کرنٲینو یِمن مُلکن ہُنٛد سیر علمِ دین کِس بُنیادس۔ پھر دیکھو مزہ کتنا آتا ہے۔ دِ نار یتھ دُنیاہس، دِ ژٔنٛڈ تہٕ وۄتھ تہٕ نیر، پر علمِ دین، الحمدللہ رب العالمین۔ دوٚپُن، مےٚ حظ کٔر تیٲری، مےٚ اوٚن اوٗنٹ مٔلۍ، أمِس کھولُم پلنہٕ، امہِ پتہٕ کھوٚتُس اوٗنٹس، اکھ رٮ۪تھ لوٚگُم مسلسل مدیٖنہٕ پٮ۪ٹھ شام تام۔ فإذا عبد الله بن أنيس، یُس شامس منٛز روزان اوس، یس نِش یہِ حدیث اوس، أمِس اوس ناو عبداللہ بن انیس رضی اللہ تعالیٰ عنہ۔ فقلت للبواب قل له جابر بن على الباب۔ اکہِ ریتہِ ووتُس، معلوم کوٚرُم، دروازس کوٚرُم ٹھُک ٹھُک، ژھوٚٹ ژھوٚٹ چھُس عرض کران، مجھے واپس پہنچنا ہے۔ ٹھُک ٹھُک کوٚرُن دروازس، اورٕ درٛاو خادم، تُہۍ کم حظ؟ مےٚ ووٚنمس، قلت له جابر على الباب۔ عبداللہ بن انیسس دپ، جابر بن عبداللہ چھُ دروازس پٮ۪ٹھ کھڑا، مدیٖنہٕ پٮ۪ٹھ آمُت اکہِ رٮ۪تہٕ کہِ سفر طے کٔرِتھ چٲنِس دروازس۔ یہِ ما اوس سون محبت؟ زور صٲب، یہِ ما اوس سون محبت؟ دپہِ ہس، دپُس دپان چھی، ییٚتہِ چھُنہٕ کینٛہہ۔ دپُس دپان چھی، نہیں، آپ دیکھو بول کیا رہا ہے۔ دپُس دپان چھی، ییٚتہِ چھُس نہٕ بہٕ۔ اللہ، چھُنہٕ پَیی تران اَپُز ؤنِتھ، کَپٲرۍ ؤژھ مےٚ زنٛگن پننٮ۪نٕے شمشیر۔ دپُس دپان چھی، ییٚتہِ چھُنہٕ سُہ کینٛہہ۔ خٲدِم گوٚو جل جل دوران، فقال ابن عبد الله قلت نعم، فخرج يطأ ثوبه۔ راوی فرماوان، یوٗتاہ تُج عبداللہ بن انیسن ٹُکھ، یہِ پلو آو شانَے مبارکو پٮ۪ٹھ پتھر لاینہٕ، ننہِ نٕے شانن چھُ جل جل دوران، کیازِ وُچھُن زوزُن، مےٚ چھُ آمُت مدیٖنہٕ پٮ۪ٹھ پنُن یار جابر بن عبداللہ۔ اللہ، شامس منٛز روزن وٲلِس صحابیس آمُت مدیٖنہٕ پٮ۪ٹھٕ اکہِ رٮ۪تُک طے سفر کٔرِتھ ملاقاتس جابر بن عبداللہ۔ ییٚلہِ ملاقات گوٚو، أنِو حظ تشریٖف، أژِو حظ اندر، پلو بدلاو حظ۔ ہے، گرد حظ چھے کھٔژمٕژ، تَلہٕ حظ سرٛان ہنا کر۔ فقلت حديثا بلغني عنك أنك سمعته من رسول الله للقصاص۔ ٹھیٖک؟ کیازِ؟ فخشيت أن تموت أو أموت قبل أسمعه۔ اللہ تعالیٰ بنٲیِن أسۍ طالب علمٕے، اَسہِ دِیِن شوقِ علم، ذوقِ علم۔ دوٚپنَس، بہٕ حظ آس صرف ییٚمہِ موٗجوٗب، مےٚ وَن تہٕ قصاصَس مُتعلِق چھُ ژےٚ نِش حدیث رسول اللہ، مےٚ وَن تہٕ سُہ حدیث۔ ہے، اَندَر اَژ حظ، وَلہٕ حظ، کینٛہہ نہ حظ چھُنہٕ پَرواے، گۄڈٕ اَژ حظ، چاے دام چےٚ حظ، تھوٚکمُت حظ چھُکھ، پَلو لاگ حظ، تَلہٕ حظ پَلو دُن تہٕ سرٛان ہنا کر تہٕ چینج کر تہٕ، یِم چھِنہ حظ بتقاضۂ بشریت۔ دوٚپنَس، بہٕ اَژٕ ہا اَندَر، کیا پتہ، فخشيت، میں ڈرتا ہوں، فخشيت، پس مجھے ڈر ہے، أن تموت أو أموت قبل أسمعه۔ اگر سرٛان کران کرانٕے بہٕ موٗدُس، یوٗت کال بہٕ سرٛان کرٕ، اگر ژٕ گُزریٛاکھ، بہٕ کس نِش بوزٕ یہِ حدیث رسول اللہ؟ یِمن انسانن یور یُن از میٲنۍ ذات آسہِ رُکاوٹ بنیامٕژ۔ گُلزار صٲبٕنۍ ذات آسہِ بنیامٕژ رُکاوٹ۔ دوٚپنَس، بہٕ حظ کرٕ ہا سرٛان، مگر مےٚ وَن تہٕ یہِ حدیث بوزنَس اَتھ سرٛانَس تام، اگر موت سپدیووُے ژےٚ واقع یا مےٚ واقع، مےٚ وَن بہٕ کِتھ پٲٹھۍ بوزٕ یہِ حدیث رسول اللہ۔ اندر نہ حظ اژے نہٕ کینٛہہ، مےٚ وَن تہٕ گۄڈٕ یِتھَے پٲٹھۍ کھڑا کھڑا یہِ حدیث۔ حدیث لوٚگ وننہِ حضرت عبداللہ بن انیس رضی اللہ تعالیٰ عنہ۔ ہاں، ہۄتہِ چھِ یِوان وننہِ بتہٕ دٔلیٖل، پتہٕ چھُ یِوان نوٚے وننہٕ۔ زورٕ پہے، زورٕ پہے۔ کیٛاہ زورٕ پہے؟ بکواس۔ فضوٗل بکواس۔ شِکمٕچ کتھ تہٕ زورٕ پہے۔ گۄشتاب پھوٚل تہٕ زورٕ پہے۔ جمعہ دۄہ چایہِ کپ چیوٚن تہٕ زورٕ پہے۔ توے ووٚنُم زور صٲبس، یِم چیٖز ٲسۍزیو ژٹان۔ میانہِ علاقہٕ اوس اکہِ دۄہ جلسہٕ۔ واللہ ووٚن مےٚ تٔمۍ نفرن، ییٚمۍ دوٚپُن، بہٕ حظ اوسُس برٛونٛہمِس صفس۔ دوٚپُن، مولوی صٲب ووٚتھ، بہٕ چھُس 110 کِلوٗ وزنہٕ۔ دوٚپُن، اَسہِ تُل تھدِ شور، سبحان اللہ۔ یوٗت کوٚرُکھ یہِ قوم فنا، علمہٕ نِش دوٗررووُکھ یہِ قوم۔ یوٗتاہ زونُکھ بیکل یہِ قوم۔ ناٹن، جسمہٕ چٮ۪ن ناٹن جِم کرنس تہِ پرنٲیِکھ یِم، سبحان اللہ۔ کبھی سبحان اللہ کی تشریح نہیں بتائی ہم نے قوم کو۔ یتھ واوٕ ہالے ژونٛگ کُس زالے، تیٚلہِ کنہِ زالٮ۪س علم تہٕ دیٖن۔ أتھۍ أکسٕے چیٖزس سۭتۍ کرٕ بہٕ اختتام تہٕ ورنہ مجھے اور بھی کچھ کہنا تھا۔ راوی فرمان، قال سمعت رسول اللہ یقول۔ عبداللہ بن انیسن لوگ أتی برٛانٛدس پٮ۪ٹھ حدیث پرُن۔ دوٚپُن، قال، عبداللہ بن انیس فرماوان، سمعت، میں نے سنا، رسول اللہ صلی اللہ علیہ وسلم سے یقول، تِمو فرمو علیہ الصلوۃ والسلام، یحشر الناس یوم القیامۃ، ییٚلہِ اللہ تعالیٰ لوٗکن محشر کہِ دۄہ جمع کرِ، او قال العباد غراۃ، یہِ حظ یہِ عراۃ غرلا بہما، قال لیس معہم شیء۔ اے جابر بن عبداللہ، بہٕ اوسُس سُہ حدیث ییٚمہِ خٲطرٕ ژٕ مدیٖنہٕ پٮ۪ٹھ آکھ، مدیٖنہ طیبہ پٮ۪ٹھ آکھ، مدیٖنہ پاک پٮ۪ٹھ آکھ، أکِس رٮ۪تس سفر کٔرِتھ مُلکہِ شامس تام۔ بوز سُہ حدیث۔ فرمو نبی رحمتو، سمعت، مےٚ بوٗز۔ تِمو فرمو، ییٚلہِ یحشر الناس یوم القیامہ، ییٚلہِ لُکن کرِ حشر یحشر، ییٚلہِ لُکن کرِ اللہ تعالیٰ میدانِ محشرس منٛز جمع۔ ژےٚ چھیا پَے کتھ حالتس منٛز؟ تِم آسن بغٲر لباس، تِم آسن بغٲر لباس، تِم آسن بغٲر ختنہ، تِم آسن ننہٕ وٲری، لُکھ آسن ننہٕ وٲری، پلو تہِ آسن نہٕ نٲلۍ کینٛہہ۔ اس پر مجھے بحث نہیں کرنا ہے۔ قال لیس معہم شیء۔ راوی کرن بیان، مےٚ کوٚر عرض، بہمن کیٛاہ چھُ تیٚلہِ یا رسول اللہ، بدلہٕ کیٛاہ چھُ تیٚلہِ، ییٚلہِ نہٕ پلو تہِ آسن؟ اہن حظ، اگر مےٚ کانٛہہ وَنہِ وۄنۍ چایَس زٕ کپ چٮ۪مو ہتٕے ہوٹلَس پٮ۪ٹھ، پونٛسہٕ نیرَن نہٕ کینٛہہ، کَڑ حظ مولوی صٲب پونٛسہٕ۔ مےٚ چھُنہ کَڑُن۔ وَلہٕ حظ دِ حظ یہِ دٔج یوٗرۍ، مےٚ لَگہِ بَکار۔ رۄپیہِ 10، 30 یِنَس۔ تَلہٕ حظ موبایل دِ یوٗرۍ، تھاو حظ موبایل بنٛد۔ گٔر چھےٚ لٲگِتھ، تھاو گٔر بنٛد۔ ییٚلہِ نہٕ مےٚ پَلو تہِ آسَن، کھۄرنَن وورُے آسہِ، تہٕ بدلہٕ کیٛاہ؟ بہمن کیٛاہ؟ ثم يناديهم بصوت يسمعه من قرب أنا الملك۔ راوی کرن بیان، فرمو نبی اکرم صلی اللہ علیہ وسلم، منادی دی ناد تہٕ آلو بڑٕ سخت آوازِ منٛز۔ یعنی اتہِ چھُ منادی ینادو، نادا ینادو، ناد دِنہٕ وول چھُ اللہ تعالیٰ۔ سخت آلو دی اللہ تعالیٰ تمام زمینس پٮ۪ٹھ، انا الملک، میں بادشاہ ہوں، میں حکمران ہوں۔ این الملوک الارض چھُ دوٚیِم حدیث طویل۔ کتہِ چھِ زمینٕکۍ بادشاہ؟ کتہِ چھِ متکبر، تکبر کرن وٲلۍ؟ بہٕ اوسُس اتھ لایق، یہِ ٲس میٲنۍ ژادر، آپ نے اپنے سر پہ ڈالا۔ مگر امہِ پتہٕ مقصد، لا ينبغي لأحد من اہل النار۔ راوی کرن بیان، اسہِ کوٚر عرض، اسہِ ؤنۍتو یہِ کیٛاہ گوٚو؟ یوٚتام نہٕ ہر اکھ بدلہٕ دِیہِ، توٚتام اژِ نہٕ جہنمس۔ ہتہٕ حظ، ییٚلہِ نہٕ پلو آسن، پۄشاک آسن، ننہٕ وورُے آسہِ، بُٹہٕ چھتٕر آسہِ۔ وله عند أحد من أهل الجنة حق حتى أقصه منه، ولا ينبغي لأحد من أهل الجنة أن يدخل الجنة، ولا لأحد من أهل النار عنده حق حتى أقصه منه، حتى۔ راوی کرن بیان، اسہِ کوٚر عرض، یا رسول اللہ، اسہِ ؤنۍتو، تۄہہِ دوٚپوٕ یوٚتام نہٕ جہنمی بدلہٕ دِیہِ، یہِ أمِس حق پھیٚکٮ۪ن آسہِ، یہِ اَژِ نہٕ توٚتام جہنمس کینٛہہ، یوٚتام نہٕ جنتی گۄڈٕ حق ادٲیی کرِ، توٚتام اَژِ نہٕ جنتس کینٛہہ۔ اسہِ ؤنۍتو، یہِ کِتھ پٲٹھۍ کرِ تیٚلہِ، ییٚلہِ نہٕ أمِس نٲلۍ پۄشاک تہِ آسہِ؟ یِہوٚے حدیث بوزنہٕ خٲطرٕ گوٚو جابر بن عبداللہ رضی اللہ تعالیٰ عنہ تٔمِس صحابیَس نِش مدینہ طیبہ پٮ۪ٹھ شام، ییٚمِس صحابیَس یہِ حدیث ووٚنمُت اوس محمد رسول اللہ۔ علمِ دیٖنٕچ اہمیت، اَمِچ قدر۔ ژےٚ تہٕ مےٚ ووت گرٛکہٕ وِتھ تہٕ پاکہٕ وِتھ، مگر اَمہِ پتہٕ تہِ چھِنہٕ أسۍ تَس سے مَس گژھان۔ نہ، نہ، نہ۔ پتہٕ چھِنہٕ أسۍ پنٕنۍ خۄدی ترٛاونہٕ خٲطرٕ تیار۔ فرمووُکھ، ییٚلہِ أکِس نیکوکارس نیکی مۄکلن، بدلہٕ آسٮ۪س بقایات، یۄس دارِ، تس یی وٕچھنہٕ گۄناہ ما چھُ کینٛہہ، تِمن گۄناہن ہُنٛد بور یی کھالنہٕ أمِس واپس۔ گۄڈٕ وٕچھوس نیکی ما چھس کینٛہہ، تِم تہِ اگر مۄکلنس، پتہٕ یِیَس وٕچھنہٕ گۄناہ ما چھُ ہُمسٕے کینٛہہ یۄس دارِ، تٔمۍ سٕنٛدۍ گۄناہ یِن أمِس کھالنہٕ۔ یہِ حظ یہِ بے ہٮ۪نٛگ ژھاوجہِ، ییٚمِس ییٚتہِ ٹھۄل دِژٕکھ، تس دی ہٮ۪نٛگ اللہ تعالیٰ، پتہٕ دِیَس واپس۔ یہِ حظ یہِ ییٚمۍ نہٕ زکوٰۃ دِژمٕژ آسہِ، تٔمِس متھِ پڈرس تل اوٗنٹ۔ یہ طویل حدیث مبارک ہے، مگر عرض چھُم کرُن، عرض چھُم کرُن، ومن الناس من یجادل فی اللہ بغیر علم ولا ہدی ولا کتاب منیر۔ یِم حظ چھِ یہِ ہنٛگہٕ تہٕ منٛگہٕ قضیہِ لاگان، یِم حظ چھِ یہِ ہنٛگہٕ تہٕ منٛگہٕ قضیہِ لاگان۔ اوے ییٚلہِ یہِ انہِ گٔٹ وٕچھ نا، من النور الی الظلمات، گاشہِ منٛزے نیران، انہِ گٹہِ اژان، ییٚمہِ عالمہِ دیٖنن۔ أمۍ دیُت آلو ربس، دوٚپُن، میں بلبل نالاں ہوں ایک اجڑے گلستاں کا، میں بلبل نالاں ہوں ایک اجڑے گلستاں کا، تاثیر کا ساحل ہوں، محتاج کو داتا دے۔ بے لوث محبت ہو، بے باک صداقت ہو۔ عرش والیا، اسہِ تہِ کر تہٕ یِم گٹس پٲدٕ۔ بے لوث محبت ہو، بے باک صداقت ہو، سینوں میں اجالا کر، دل صورت بینا دے۔ یا رب دلِ مسلم کو وہ زندہ تمنا دے، احساسِ عنایت کر آثارِ مصیبت کا۔ عرش والیا، سٲنِس حالس پٮ۪ٹھ کر رحم۔ ربا، سون منٛگُن کر قبوٗل۔ پروردگارا، سانٮ۪ن بیمارن شفا، سانٮ۪ن مرضن مریضن شفا۔ عرش والیا، سٲنۍ گۄناہ کر معاف۔ ربا، میٲنۍ خطا کر معاف۔ ربا، سانٮ۪ن یِمن عالمن ہٕنٛز عمرِ کر برکت۔ یِمو ییٚمیُک انعقاد کوٚر، عرش والہِ آغا، تِمن کر رُت نیامُن بدل عطا۔ پروردگارا، ساجد صٲب میون برادر، ربا، أمۍ سٕنٛدۍ مُشکِل کر آسان۔ ربا، اُہُنٛد گرٕ کر آباد۔ یِہنٛدٮ۪ن مرضن تہٕ مریضن شفا، سانٮ۪ن مرضن مریضن شفا، ییٚمہِ گامہٕ کٮ۪ن مریضن شفا، ییٚمہِ مسجدِ ہٕنٛدٮ۪ن ہمساین بیمار، اگر تِمن منٛز کانٛہہ بیمار، تِمن شفا۔ ربا، بے اولادن سوز اولاد۔ سمیع اللہ صٲبس کر پنٕنۍ دستگیری، عرش والیا ذہبی صٲبس پنٕنۍ دستگیری۔ شاید میرا برادر خورشید احمد میر صاحب نظر نہیں آ رہا ہے، لیکن میں ان کے والد محترم عبدالکبیر میر صاحب کو جانتا ہوں۔ مےٚ اوس مٲلِس ناو محمد صبور میٖر، تٔمۍ سٕنٛدِس مٲلِس اوس ناو عبدالکبیر میٖر، خورشید صٲبنِس مٲلِس چھُ ناو عبدالکبیر میٖر۔ ربا، میٖرن، پرین، ڈارن، گنین، شیخن، حجامن، نجارن، یِم گُزریمٕتۍ وٕنیُک تام، عرش والیا پوٗرٕ مومنین، مومنات، مسلمین، مسلمات، ربا، تِمن کر مغفرت۔ رب العالمیٖنا، یِم یتھ مسجدِ منٛز بُزرگ کنہٕ وِزِ ٲسۍ حٲضِر، آز چھِ قبرن منٛز، عرش والیا مغفرت کرُکھ۔ ربا، لرٕ لرٕ شہلاوُکھ۔ ربا، جنت الفردوس کرُکھ عطا۔ عبدالرشید ٹھوکر، عرش مجید کے آغا ہے، کیا ہے؟ ہری پورہ آخرن۔ حاجی پورہ، حاجی پورہ آخرن، حاجی پورہ آخرن۔ پروردگارِ کریمہ مغفور مرحوم کرُن۔ ربا، لرٕ لرٕ شہلاوُس۔ 500 رۄپیہِ کٔمۍ تام سوٗزمٕتۍ دعایہِ مغفرت خٲطرٕ۔ رب العالمیٖنا، اچھا، أمی یا عبدالرحیم ٹھوکر صٲبن، أہنٛدوٕے یہِ حظ یہِ بچو سوٗزمٕتۍ 500 مسجدِ۔ ربا، عبدالرحیم ٹھوکر صٲبس کر مغفرت، لرٕ لرٕ شہلاوُس، جنت الفردوس کرُس عطا۔ 500 رۄپیہِ دِنہٕ وٲلۍ سٕنٛدٮ۪ن گُزریمتٮ۪ن کر مغفرت۔ رب العالمیٖنا، مصرا بانو ہے یہ۔ رب العالمیٖنا، ژٕ کرُن مغفور مرحوم۔ رب العالمیٖنا، لرٕ لرٕ شہلاوُس۔ ربا، جنت الفردوس کرُس عطا۔ دعایہِ مغفرت 500، عبدالحمید ڈار، میٖر داتا۔ رب العالمیٖنا، عبدالحمید ڈار صٲب کرُن جنتس منٛز آباد۔ ربا، جنت الفردوس کرُس عطا۔ ربا، برزخی سفر کرُس سہل تہٕ آسان۔ ربا، سون یور یُن کر قبوٗل، ریاکٲری نِش نجات، تکبر نِش نجات۔ ربا، سٲنِس یتھ وننس کر آرجنل فوٲیِد عطا۔ رب العالمیٖنا، اسہِ ہاو دیٖنُک بہار، قرآن و سنتُک بہار، یِمن جوانن ہٕنٛز جوٲنی ہُنٛد بہار، یِمن مساجدن ہُنٛد بہار، ییٚتہِ پرن والٮ۪ن ہُنٛد بہار، یُس ییٚتہِ جمعہ خطیب، ربا، عمرِ کرُس برکت، علمس کرُس برکت، یِم ییٚتہِ امامت کرن، رب۔ العالمین، تِمن کر پنٕنۍ یٲری۔ رۄبا، یِم یور آمٕتۍ، تِمن کر یٲری۔ رۄبا، چِڑہامہِ کٮ۪ن یٲری، أہنٛدۍ گرٕ آباد، أہنٛدۍ خانہٕ آباد، أہنٛدۍ مُشکِل آسان، أہنٛز پریشٲنی دوٗر۔ رۄبا، دانترٕچ بستی آباد۔ رۄبا، یہِ میٖر چنار چوکٕچ بستی آباد۔ رۄبا، زاہدی صٲبٕنۍ بستی آباد۔ حالانکہ ہے تو یہ ایک ہی گاؤں، لیکن محلہ الگ الگ ہے۔ رۄبا، آر پار کرُکھ آباد۔ رۄبا، ییٚتِچ بستی آباد، ییٚتِچ کورِ آباد، ییٚتِکۍ پتر آباد، ییٚتِکۍ جوان آباد، ییٚتِکۍ طالب علم کامیاب۔ رۄبا، بے روزگارن سوز روزگار، لاچارن کر چارٕ، ہسپتال کٮ۪ن بیمارن شفا، میانہِ ہمشیرس سان، سانٮ۪ن عزیزن سان۔ رۄبا، سارنٕے بیمارن کر شفا، مرضن مریضن کر شفا۔ رۄبا، میانٮ۪ن گۄنہن کر مغفرت، مےٚ تہٕ حٲضرن کر ہدایت، مےٚ تہٕ جوانن کر ہدایت۔ رۄبا، یور یُن کر قبوٗل، یہِ اجتماع کر کامیاب، یہِ اجتماع کر قبوٗل۔ رب العالمینا، یتھ منٛز چھُ صرف مقصد چٲنۍ رضا۔ رب العالمینا، ژٕ روز اسہِ رٲضی، چانہِ رضامندی مطابق تھاوُن اسہِ رٲضی محمد رسول اللہ صلی اللہ علیہ وسلم۔ رۄبا، اسہِ بناو ہر وقتہٕ حق گو، رۄبا، اسہِ بناو حق گو، اسہِ بناو صادق القول۔ وُنیُک تام یِم غلطی گٔے تِم کر معاف، وُنیُک تام یِم خطا گٔے تِم کر معاف، یِم لغزش گٔے تِم کر معاف۔ یہِ رُت موٚنگُے حضرت رسول اکرمو صلی اللہ علیہ وسلم، رۄبا، سُے رُت کر اسہِ تہِ عطا، ییٚمہِ نِش تِمو پناہ موٚنگُے اسہِ دِ پناہ۔ أقول قولي هذا، أستغفر الله وأتوب إليه، سائلكم المسلمين۔ محترم زاہدی صٲبُن فادر تہِ زانن بہٕ۔ رب العالمین جنت کرُس عطا، رۄبا جنت کرُس عطا۔ یتھ علاقس اندر سٲنۍ بزرگ وۄستاد روزن، رۄبا عمرِ کرُکھ برکت، رزقس کرُکھ برکت۔ رب العالمین یِمن جوانن سان۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔